فضیلت چھِ واریاہ تھٔز۔ سانٮ۪ن مُسلمان بھایَن ہٕنٛز کِتابَن منٛز چھُ یہِ تہِ لیکھِتھ کہِ ییٚمہِ وِزِ فاطمۃ الزہرا، صدیقہ طاہرہ، عبدالرحمن شافعی لیکھان پننہِ کِتابہِ منٛز، ییٚلہِ پننہِ ماجہِ ہٕنٛدِس شِکمَس منٛز ٲس، یہِ ٲس پننہِ دٮ۪دِ سۭتۍ کَتھ کران۔ اگر بیٚیہِ تہِ کانٛہہ اوس، سُہ کُن اوس نہٕ کَتھ کران۔ گوٚو، اگر وۄنۍ مانو، بیٚیہِ تہِ آسہٕ کورِ، مگر جناب زہرا سٕنٛز عظمت چھِ توتہِ واریاہ تھٔز۔ ہِشی کتھا گژھِ نہٕ اتٮ۪ن کینٛہہ، اگر تُہُنٛدُے تہِ مانو۔ عبدالرحمن شافعی لیکھان، شاہ محدث دہلوی، صاحب مدارج النبوہ، بڑٕ عظیٖم عالم دین اکھ۔ شاہ محدث دہلوی لیکھان، فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا ییٚلہِ ماجہِ ہٕنٛدِس شِکمس منٛز ٲس، یہِ ٲس ماجہِ سۭتۍ کتھٕ آسان کران۔ جناب خدیجہ الکبریٰ ٲس لطف اندوز گژھان أمۍ سٕنٛدیو کتھو سۭتۍ، مگر رسول خدایس ٲس نہٕ ونان۔ اکہِ دۄہ ژاو رسول خداے اچانک گرٕ، اتہِ وُچھُن جناب خدیجہ الکبریٰ سلام اللہ علیہا پانسٕے سۭتۍ کتھٕ کران۔ رسول اکرم ٹھہریو۔ دوٚپُس، خدیجہ، ژٕ کٔمِس سۭتۍ کران کتھ؟ یہِ بہرے نہٕ وننس۔ دوٚپنس، یا رسول اللہ، کیٛاہ ونے، مےٚ تھوٚو ژےٚ نِش ژوٗرِ۔ واریاہ عرصہ گوٚو، یُس یہِ جنیٖن میٲنِس شِکمس منٛز چھےٚ نا، یہِ چھِ آسان مےٚ سۭتۍ کتھٕ۔ بہٕ چھَس دٲدۍ أمِسٕے باوان۔ دپان رسول اکرم، نبی مکرم، یہِ چھُ فرمومُت امام جعفر صادق علیہ السلامن تہِ یہِ حدیث۔ رسولن ووٚننس، مبارک ٲسۍ نے خدیجہ، چٲنۍ یہِ کوٗر چھےٚ مبارک تہٕ میانٮ۪ن 11 جانشینن ہٕنٛز موج چھےٚ یہِ چٲنۍ کوٗر فاطمۃ الزہرا۔ یُتُے یوت نہٕ کینٛہہ، ذخائر العقبیٰ فی مناقب ذوی القربیٰ، یہِ چھےٚ لیٖچھمٕژ محب الدین طبریَن۔ محب الدین طبری، یہِ چھُ مکس منٛز زامُت، یہِ تہِ چھُ اہل سنت عالم۔ أمِس چھِ معرکۃ القارہ کِتاب، أمِس ٲسۍ وَنان محدث اکبر تہِ، محدث حجاز تہِ، شیخ حرم تہِ۔ یہِ چھُ اَتھ کِتابہِ منٛز صفہٕ نمبر 59 پٮ۪ٹھ لیکھان، دَپان، كانت فاطمة تحدث في بطن أمها۔ دَپان ٲس فاطمۃ الزہرا سلام اللہ علیہا بطنِ مبارکس منٛزٕے پننہِ دٮ۪دِ سۭتۍ کتھ آسان کران۔ ولما ولدت، ییٚلہِ وۄنۍ بدُنیا آیہِ جناب زہرا، وقعت حين وقعت على الأرض ساجدة رافعة أصبعها، ییٚمہِ وِزِ بدُنیا آیہِ، یان یِوان یِوٲنی کوٚرُن سجدٕ۔ سجدٕ کرنہٕ پتہٕ تُجِن اکھ اونٛگُج تہِ مبارک، کٔرٕن آسمانس کُن بُلند۔ یِہوٚے حدیث امام صادق علیہ الصلوۃ والسلام تہِ فرماوان، ییٚمہِ صدیقہ طاہرہ، ام ابیہا، ام البلجہ، انسیہ حورا، فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا بدُنیا آے، دپان حورن ہُنٛد اکھ لشکرا ووٚتھ، آسمٲنۍ حورن ہُنٛد، جنتہٕ کٮ۪ن حورن ہُنٛد اکھ لشکرا ووٚتھ زٔمیٖنس پٮ۪ٹھ۔ ونوان ؤتھۍ، نعت پران پران ؤتھۍ، درود سوزان سوزان ؤتھۍ۔ امام صادق فرماوان، وٲتۍ جناب خدیجہس برونٛہہ کُن، خدیجہ الکبریٰ ہن ترٲو نظرٕ یٲژ، اتہِ وُچھُن حورن اتھس کٮ۪تھ بٔڑ بار عرشٕچ تشت اکھ۔ اتھ تشتہِ منٛز آبِ کوثر، آبِ کوثر چھلکان اورٕ یورٕ۔ امی آبِ کوثر أتھۍ سۭتۍ آو غسل دِنہٕ کٔمِس؟ حضرت فاطمۃ الزہرا سلام اللہ علیہا، تہٕ جنتٕکۍ جامہٕ آیس لاگنہٕ۔ پتہٕ یان جناب زہراہن زبان مٕژرٲو، امی وِزِ دوٚپُن، أشهد أن لا إله وأن أبي رسول الله صلى الله عليه وآله وسلم سيد الأنبياء۔ بہٕ چھَس گوٲہی دِوان، خۄدایَس باز چھُیی نہٕ کانٛہہ بیٚیہِ، میون بابہٕ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ خۄداے سُنٛد سید النبی۔ بہشتہٕ کیو حوٗرو دِژ یہِ فاطمۃ الزہرا آبِ کوثر سۭتۍ چھٔلِتھ، جنتٕکۍ جامہٕ ؤلِتھ، کٔرٕکھ حوالہٕ کٔمِس؟ حضرت خدیجۃ۔ پتہٕ ووٚنہس، يا خديجة، خذيها يا خديجة، طاهرة مطهرة زاكية ميمونة، بورك في وفي نسلها۔ یا خدیجہ رٹھ، یہِ چھےٚ طاہرہ تہِ، یہِ چھےٚ زاکیہ تہِ، یہِ چھےٚ میمونہ تہِ، یہِ چھےٚ بتول میمونہ تہِ، بیٚیہِ چھَس خۄدایَن أمۍ سٕنٛدِس نسلَس منٛز برکت عطا کٔرمٕژ۔ بیٚیہِ سانٮ۪ن مُسلمان بایَن ہٕنٛز کِتاب تاریخ کبیر ابن عساکر لیکھان۔ یہِ چھُ یِمو تہِ یَتھ آیت اللہ کاظم قزوینیَن تہِ پننہِ کِتابہِ منٛز درٕج کوٚرمُت۔ ابن عساکر لیکھان، حضرت خدیجہس یِم تہِ اولاد پٲدٕ گٔے، حالانکہ تِمو چھُ ووٚنمُت بیٚیہِ تہِ گٔیَس کورِ پٲدٕ، ابن عساکرن ووٚن۔ مگر حضرت خدیجہ الکبریٰ صلوات اللہ سلام اللہ علیہس یِم تہِ اولاد پٲدٕ گٔے، سۄ ٲس پننٮ۪ن اولادن کران باقین داین حوالہٕ، ییٚمِس دِیِو دۄد، دۄد دِنہٕ خٲطرٕ۔ فقط اکھ اولاد، صدیقہ طاہرہ، یہِ کٔرٕن نہٕ کٲنٛسہِ حوالہٕ۔ دۄد دیُتنَس پننُے، کَتھ تہِ کرنٲوٕن پانے، رچھان تہِ ٲسٕس پانے۔ نہ دِژٕن رچھنہٕ خٲطرٕ کٲنٛسہِ، نہ دِژٕن دۄد چاونہٕ خٲطرٕ کٲنٛسہِ۔ گوٚو، اگر مانو یِہِنٛدے قولہٕ، بیٚیہِ تہِ چھےٚ باقٕے کورِ، مگر یۄس عظمت أمِس کورِ چھِ، سۄ چھَنہٕ بیٚیہِ کٲنٛسے۔ سۄ چھَنہٕ بیٚیہِ کٲنٛسہِ۔ وۄنۍ وٲژ ویلہِ صدیقہ طاہرہ، اُمہِ ابیہا، حضرت فاطمۃ الزہرا بدُنیا آیہِ، صلوات اللہ سلام اللہ علیہا، وۄنۍ وٲژ ناو کرنٕچ وٲرۍ۔ مٲلِس گۄڈٕنیُک حق کیٛاہ چھُ مٲلِس بچس پٮ۪ٹھ؟ یہِ کیٛاہ کرِ أمِس؟ اصل ناو کرٮ۪س۔ کیٛاہ جناب زہراہس کٔمۍ کوٚر ناو؟ پننہِ بابن؟ نہ۔ خداوندِ کریٖمن چھےٚ سارے اتھارٹی رسول اکرمس دِژمٕژ۔ جنتٕچ اتھارٹی، سلسبیلٕچ اتھارٹی، افلاکن ہٕنٛز اتھارٹی، حتیٰ کہِ سانٮ۪ن نفسن ہٕنٛز اتھارٹی۔ رسول اکرم، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ سانہِ کھۄتہٕ زیادٕ سانٮ۪ن نفسن پٮ۪ٹھ قۄدرت تھاوان۔ تٔمِس چھُ زیادٕ حق سانٮ۪ن نفسن پٮ۪ٹھ۔ مگر زٕ اتھارٹی نی خۄدایَن واپس۔ دوٚپنَس، یا رسول اللہ، سورُے ژےٚ، زٕ اتھارٹی دِمَے نہٕ بہٕ۔ کیٛاہ کیٛاہ؟ اکھ ہٮ۪کَکھ نہٕ پننہِ کورِ ہُنٛد ناو ژٕ پانے کٔرِتھ۔ دوٚیِم، أمۍ سُنٛد رِشتہٕ ہٮ۪کَکھ نہٕ ژٕ پننہِ مرضی پٮ۪ٹھ کٔرِتھ کینٛہہ۔ أمِس گژھِ ناو تہِ خۄدایی کَرُن، أمۍ سُنٛد رِشتہٕ تہِ گژھِ خۄدایی کَرُن۔ حالانکہ یِم تہِ ائمہ معصومیٖن، 14 معصوم سٲنۍ چھِ، یِمن یِم تہِ ناو آمٕتۍ چھِنہ کرنہٕ، مثال اگر اَسہِ تہِ چھُ یِوان ناو کرنہٕ، میٲنِس مٲلِس اوس کانٛہہ ناوا پسنٛد، تٔمۍ دوٚپ میٲنِس گوٚبرس کرو یِہوٚے ناو۔ مےٚ تہِ اوس کانٛہہ ناوا پسنٛد، مےٚ کوٚر گوٚبرس یِہوٚے ناو۔ ہاں، کانٛہہ اِنسان آسان کٲنٛسہِ پسنٛد، کوٚرُکھ تٔتھۍ پٮ۪ٹھ ناو۔ ائمہ معصومیٖن ٲسۍ نہٕ یِتھ پٲٹھۍ کینٛہہ۔ اَسہِ منٛز کۭتیٛاہ چھِ عبدالرحیٖم؟ عبدالرحمان کۭتیٛاہ چھِ؟ صادق، محمد صادق کۭتیٛاہ چھِ؟ محمد کاظم کۭتیٛاہ چھِ؟ یِمن اَسہِ منٛز عبدالرحیٖم ناو چھُ، تِم چھا پٔزۍ پٲٹھۍ گرن منٛز رحم کران؟ یِمن محمد صادق ناو چھُ، تِم چھِنہ اَپُز زٕہٕنۍ وَنان؟ یِمن چھُ یہِ ناوٕے یوت، خصلت چھکھ نہٕ۔ خصلت گوٚو اکھ، مگر یِم معصومیٖن چھِنہ، تِمن یِم تہِ ناو ٲسۍ، سۄ ٲس تِہنٛز خصلت تہِ۔ توے ٲسِکھ تِم ناو تھٲومٕتۍ۔ گوٚو، ییٚمہِ وِزِ حضرت عمرانس پنٕنۍ کوٗر زایہِ، حضرت مریم، حضرت عمرانس آیہِ، تٔمۍ کوٚر خداوندِ کریٖمس کُن التجا۔ قرآنِ مجیدس منٛز چھُ فرماوان خداوندِ کریٖم، "انی سمیتہا مریم"، مےٚ کوٚر تٔمِس ناو مریم۔ یہِ مٲلِس اوس نہٕ اجازت، یہِ گٔے حضرت مریم، کتہِ صدیقہ طاہرہ۔ کیٛاہ چھُ علامہ اقبال فرماوان؟ "مریم از یک نسبت، عیسیٰ عزیز۔" مریم چھِ عزیز، سُہ چھُ اَکٕے نسبت، سُہ چھُ أکِس پیغمبر سٕنٛز رَس یُتُے۔ از سۄ نسبت حضرت زہرا، جناب زہرا چھِ ترٛےٚ نسبت۔ خاتم الانبیاء سٕنٛز کوٗر، بیٚیہِ خاتم الانبیاء سٕنٛز موج تہِ۔ ؤنِو کِتھ پٲٹھۍ؟ کوٗر ہیٚکیٛاہ موج ٲسِتھ؟ سۄ چھےٚ کوٗر، مگر پنٕنۍ مٲلۍ دوٚپنَس، "بہٕ چھَس ژےٚ ماجہِ ہُنٛد مقام دِوان۔" سۄ چھےٚ اُمہِ ابیہا۔ ییٚلہِ تہِ بَرٕ اَژِ ہے، رسول اکرم اوس تھوٚد وۄتھان۔ فقام الیہا، تھوٚد اوس وۄتھان، یورٕ اوسُس بُتھِ گژھان۔ فاجلسہا فی مجلسہ، پننہِ جایہِ اوسُس بیہناوان، بیٚیہِ اوسُس دست بوٗسی کران۔ روایت چھِ أتی رُکان۔ رسول اکرمن بیہنٲو جناب زہرا پننہِ جایہِ، مگر یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ پتہٕ بیوٗٹھا پانہٕ تہِ رسول اکرم ہوکُن یوکُن کِنہٕ اِستادے روٗد تیٖتِس کالس۔ روایت چھِ أتی رُکان۔ گوٚو ییٚلہِ جناب مریم علیہ السلامس ووٚن خداوندِ کریٖمن، "انی سمیتہا مریم"، مےٚ سا کوٚر أمِس مریم ناو۔ یا حضرت زکریا اوس خدایس ونان، "خدایا، مےٚ سوز تہٕ نیٚچوٗ۔" خدایَن نیٚچوٗ سوٗزنس، دوٚپنس، "زکریا، خبردار، یُتھ نہٕ أمِس ناو کرکھ، أمۍ سُنٛد ناو کرے بہٕ پانے۔" یا زکریا انا نبشرک بغلام اسمہ یحییٰ۔ مےٚ دیُتمے ژےٚ اولاد، أمِس کٔرۍ زِ ناو، أمِس کوٚرُے مےٚ ناو یحییٰ۔ یِتھے پٲٹھۍ فرماو امام صادق، ییٚلہِ جناب زہرا بدُنیا آیہِ، خدایَن کٔژ ناو ؤنۍ أمِس؟ نو۔ مشہوٗر کیٛاہ چھُ ییٚلہِ أسۍ رسول اللہ سٕنٛزِ کورِ ہُنٛد ناو ہٮ۪مو؟ مشہوٗر کُس ناو ہٮ۪وان أسۍ؟ زٕ چھِ ہٮ۪وان، فاطمہ زہرا۔ اَتھ چھُ فلسفہٕ اکھ۔ مشہوٗر کیٛازِ فاطمۃ الزہرا، فاطمۃ الزہرا، فاطمۃ الزہرا؟ فرماوان آسمانِ امامتُک شیٚیِم آفتاب، حضرت امام جعفر صادق۔ اکھ صلوات۔ امام جعفر صادق علیہ السلام فرمان، خدایَن کوٚر أمِس ناو۔ اَکُے ناو کوٚرنَس، نَو ناو کٔرنَس۔ یِم نَو ناو بٔرنَس أکسٕے ناوَس منٛز۔ إن للفاطمة عند الله تسعة أسماء۔ جناب زہراہس چھُ خۄدایَس نِش تسعة، تسعة کوٗتاہ گوٚو؟ نَو، عشرة گوٚو 10۔ إن للفاطمة عند الله تسعة أسماء۔ جناب زہراہس چھُ خۄدایَس نِش کٔژ ناو؟ نَو ناو۔ عرض کوٚرہس، یا امام، کُس کُس ناو؟ امامن لوگ گٔنٛزراوُن۔ فاطمہ۔ ؤنِو تُہۍ تہِ۔ دوٚیِم، سُہ چھُ اینڈس۔ اَتھ چھُ سیکوینس۔ فاطمہ، صدیقہ، طاہرہ، زکیہ، زاکیہ یا زکیہ، زکیہ، راضیہ، مرضیہ، محدثہ، محدثہ، محدثہ نہٕ کینٛہہ، اَتھ چھُ فرق۔ مبارکہ تہٕ زہرا۔ کٔژ ناو گٔے؟ نَو ناو۔ فاطمہ، صدیقہ، طاہرہ، زکیہ۔ چھا صحیح؟ راضیہ، مرضیہ، محدثہ، مبارکہ تہٕ زہرا۔ گٔے نَو ناو۔ گۄڈَس کیٛاہ چھُس؟ فاطمہ۔ ٲخرس کیٛاہ چھُس؟ عام کیٛاہ وَنان أسۍ؟ فاطمۃ۔ ییٚلہِ أسۍ لفظ ہٮ۪وان چھِنا برزبان فاطمۃ الزہرا، أسۍ چھِنہٕ ہٮ۪وان زٕے ناو یِم کینٛہہ، أسۍ کٔژ ناو چھِ ہٮ۪وان؟ نَو ناو۔ ییٚلہِ أسۍ لفظ فاطمۃ الزہرا وَنو، أسۍ چھِ ہٮ۪وان نَو ناو برابر۔ فاطمہُک مطلب کیٛاہ گوٚو وۄنۍ؟ صدیقُک مطلب کیٛاہ گوٚو؟ پٔزۍ یار، ٹھیٖک۔ طاہرہ، زکیہ، پاکھٕے، راضیہ، مرضیہ، ییٚمِس خۄدا آسہِ واپس رٲضۍ، مبارکہ، محدثہ۔ نہ، سُہ گوٚو محدثہ۔ ہاں؟ نہ، نہ، نہ۔ محدثہ چھُ فاعل، محدثہ چھُ مفعول۔ محدثہ گٔے یۄس حدیث بیان کرِ، آسمٲنی کتھ وننہٕ یِن اورے۔ بہٕ واتہٕ، محدث تام واتہٕ بہٕ۔ ٲخری ناو چھُ زہرا۔ زہراہس پٮ۪ٹھ کرو مجلس تمام۔ شروع کرو فاطمہس پٮ۪ٹھ مجلس۔ گۄڈٕنیُک ناو کیٛاہ چھُ وۄنۍ؟ فاطمہُک مطلب کیٛاہ گوٚو وۄنۍ؟ لفظ فاطمہ چھُ درٛامُت الفطمہ منٛزٕ۔ فطم گوٚو ژٹُن، پھاڑنا، توڑنا، ژٹُن۔ جناب زہراہس کیٛازِ فاطمہ ناو؟ مثال، اگر عربس منٛز أسۍ گژھو، تتہِ چھِ ونان، فطمت الام طفلہا، ماجہِ ژوٚٹ بچس دۄد۔ وفطمت الحبل، رز آیہِ ژٹنہٕ۔ فاطمہ کیٛاہ گٔے؟ یہِ چھُ ژٹنہٕ منٛز درٛامُت۔ فُتِم، فُتِم گوٚو ژٹُن۔ پرٛژھُکھ امام جعفر صادق علیہ الصلوۃ والسلامس، دوٚپنس، مولا، اسہِ وَن جناب زہراہس کیٛازِ فاطمہ ناو؟ رسول اکرم سٕنٛزِ کورِ کیٛازِ فاطمہ ناو؟ فرمووُکھ امام کائناتن، لأنہا فطمت شیعتہا من النار، یہِ ژٹہِ پگاہ شیعن نارٕ نِش۔ دوٚیِم حدیث، امام رضا علیہ الصلوۃ والسلام کران بیان کہ رسول خدا صلی اللہ علیہ وآلہ وسلمن فرمو، دوٚپنس، یا فاطمہ، اتدرین لم سمیت فاطمہ؟ رسول اکرم ووٚن پننہِ کورِ، میٲنۍ کوٗر، ژےٚ چھے پَے ژےٚ کیٛازِ آے ناو کرنہٕ فاطمہ؟ بابا، وَن ژٕے۔ اتدرین لم سمیت فاطمہ؟ ژےٚ پتہ ژےٚ کیٛازِ آے ناو کرنہٕ فاطمہ؟ لأنہا فطمت ہی شیعتہا من النار۔ ژٕ ژٹکھ پگاہ شیعن نارٕ نِش۔ یعنی ژٕ کرکھ شیعن کرکھ نارٕ نِش دوٗر۔ اہل سنتن ہُنٛد بیٛاکھ عٲلِم اکھ، قندوزی، حنفی عٲلِم اوس یہِ۔ قندوزی حنفی، اصلی اوسُس ناو حافظ سلیمان ابن ابراہیم قندوزی بلخی حنفی۔ یہِ چھِ بٔڑ کتھ، ییٚلہِ آڈینسو منٛز آسہِ کٲنٛسہِ اہل سنت کِس ییٖتِس پرٛٲنِس نفرٕ سُنٛد ناو یاد، یہِ چھِ بٔڑ کتھ۔ بوٚڑ اہل سنت عالم چھُ یہِ۔ یہِ چھُ روایت کران ابو ہریرہس نِش۔ فرمو ابو ہریرہ ہو، انما سمیت ابنتی فاطمہ لأن اللہ تعالیٰ فطمہا و ذریتہا و محبہا من النار۔ نبی کریم، نبی الاولاک، سرور کائنات حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان کہ میانہِ کورِ آو اَوٕ مۄکھٕ فاطمہ وننہٕ، یہِ کرِ پگاہ فتم، یعنی یہِ ژٹہِ پگاہ پننٮ۪ن ذُریتن تہِ، پننٮ۪ن محبن تہِ نارٕ نِش، یعنی نارٕ نِش کرٮکھ دوٗر۔ وۄنۍ چھِ اکھ فرق اکھ، مےٚ ووٚن اوٚتانٮ۪تھ۔ فاطمہ زہرا سٕنٛدۍ نَو ناو چھِ یِم سِمٹٲمٕتۍ خۄدایَن دۄن ناوَن منٛز، فاطمہ تو، گۄڈٕ ٲس فاطمہ، ٲخرس زہرا۔ وۄنۍ اَتھ شہرس اَژُن آسہِ، اَژنُک دروازٕ چھُ فاطمہ۔ اَتہِ چھِ سَمکھان صداقت تہِ، صدیقہ۔ اَتہِ چھِ سَمکھان طہارت تہِ، طاہرہ۔ اَتہِ چھِ سَمکھان تزکیہ تہِ، زکیہ۔ اَتہِ چھِ سَمکھان رضایہِ پروردگار تہِ، راضیہ مرضیہ۔ اَتہِ چھُ واریاہ سَمکھان۔ نیرُن کَپٲرۍ چھُ؟ زہرا کِنۍ۔ اَژُن چھُ فاطمہ، نیرُن کَپٲرۍ چھُ؟ زہرا کِنۍ۔ گوٚو یہِ شہر اَکھ۔ یہِ چھُ شہر۔ ییٚلہِ ژٕ اور اَژَکھ، فاطمہُک مطلب کیٛاہ گوٚو؟ ژَٹَن واجِنۍ۔ گوٚو یہِ ژٔٹی ژےٚ۔ ییٚلہِ أنٛدرٕ ژےٚ اَکہِ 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 پردٕ یِنَے، پَتہٕ نیرَکھ، زہراہُک مطلب کیٛاہ گوٚو؟ نوٗرٲنی۔ ییٚلہِ اورٕ یِکھ، سُہ ژٔٹی دُنیا نِش، پَتہٕ ییٚلہِ تورٕ واپَس نیرَکھ، تَتہِ کیٛاہ نیرَکھ؟ پٔرِو اَکھ صلوات، ہا۔ مےٚ کوٚر أتھۍ بیان کہِ یِم معصومیٖنَن خصلت آسہٕ، تِمے ٲسۍ تِمن ناو۔ تَتھ اوس فلسفہ اکھ تِہنٛدِس ناوَس، سٲنِس ناوَس چھُنہٕ کانٛہہ فلسفہ۔ مےٚ پوٚر اوترٕ تہِ أکِس جایہِ ناو، أتھۍ ناوسٕے پٮ۪ٹھ۔ أسۍ کم کم ناو چھِ گرن منٛز تھاوان؟ بہٕ کرٕ نہٕ سُہ بیان ییٚتہِ نہٕ کینٛہہ، سُہ ییٚمِس بوزُن سُہ بوزِ سُہ۔ مگر ائمہ معصومیٖنن کیازِ آیہِ ناو کرنہٕ یِتھ پٲٹھۍ؟ سوٲلیہ آو بخدمت حضرت امام رضا علیہ السلام۔ دوٚپنس، مولا، چٲنِس بٔڈِ بابس رسول خۄدایس کیازِ ونان ابو القاسم؟ امام رضا ہن ترٲو یِتھ پٲٹھۍ أمِس نظر، وُچھ بانہٕ کوٗتاہ چھُس، ہنٛگہٕ منٛگہٕ ٲسۍ تِم دِوان۔ دوٚپُس، أمِس ہا اوس نیٚچوِس أکِس قاسم ناو، پتہٕ گُزریو سُہ۔ پتہٕ پیوٚو سُے ناو ابو، یعنی قاسم سُنٛد باب۔ سوالی تہِ اوس عقل مند، دوٚپنس، نہ امام، یُتُے آسہِ نہٕ فلسفہٕ۔ چھُ رسول اللہ، مےٚ وَن پٔزۍ پٲٹھۍ اصلی کیٛازِ چھُس وَنان ابو القاسم؟ دوٚپنس، چھُے ژےٚ بانہٕ بیٚیہِ ہن وَنَے۔ دوٚپنس، یہِ حدیث چھُ بوٗزمُت، علی قسیم النار والجنہ۔ حضرت علی علیہ السلام کُس چھُ؟ یُس پگاہ لوٗکن کرِ تقسیٖم، یا ترٛایَکھ جنتس، نتہٕ ترٛایَکھ جہنمس۔ چھا صحیح کتھ؟ یُس تقسیٖم کرِ، تٔمِس کیٛاہ ونان؟ پیغمبر صٲب چھُ أمِس قاسمس تہِ بابے۔ کیٛاہ گوٚو؟ ابو۔ سوالہِ دوٚپ، گوٚو پریشان۔ دوٚپُس، یا امام، بیٚیہِ چھا کانٛہہ فلسفہ؟ دوٚپُس، اۭں، بیٚیہِ چھُس فلسفہ۔ ییٚمہِ وِزِ رسول اکرم، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم معراجس کھوٚت، تتہِ ووٚنُس خداوند کریمن، یا ابا القاسم امض ہادیا مہدیا، نیر گژھ اے ابو القاسم، کر ہدایت میٲنِس زٔمیٖنس پٮ۪ٹھ۔ حضرت رسول اکرم وٲتۍ بۄن، جبرائیلن ووٚنُس، یا رسول اللہ، ژےٚ اتہِ ووٚنہے نوٚوُے ناو کیٛاہ تام، یہِ نے چھُنہٕ آز تام بوٗزمُتُے۔ اہن، أمۍ ووٚن مےٚ جبرائیل ابو القاسم۔ دوٚپُس، یا رسول اللہ، ژےٚ پرٛژھُتھ نا خۄدایَس، یہِ ابو القاسم کیٛازِ دیُتتھم ناو؟ دوٚپنَس، جبرائیل، خۄداے سٕنٛز ہیبت گٔیم طٲری، مےٚ ہیوٚک نہٕ خۄدایَس پرٛژھِتھ کینٛہہ، خۄداے، یہِ کیٛازِ دیُتتھم ناو؟ یان چھُ وُنہِ کَتھٕے گژھان، خۄداوندِ کریٖمن کٔر بیٛاکھ وحی نٲزِل، یا احمد، انما کنیتک ابا القاسم لانک تقسم رحمتی بین عبادی۔ مےٚ کوٚرمَے ژےٚ ابو القاسم اَوَے ناو، ژٕ آسَکھ کران میٛٲنۍ رحمت میٛانٮ۪ن بنٛدن منٛز۔ اکھ صلوات۔ یِم نو ناو چھِ نو عالم، فاطمہ پٮ۪ٹھٕ زہراہس تام۔ گۄڈٕنیُک عالم چھُ فاطمہ، دوٚیِم عالم چھُ صدیقہ۔ اَکہِ اَکہِ اَژو أسۍ یِمن عالمن منٛز۔ گۄڈٕنیُک عالم چھُ فاطمہ، یعنی اگر اہلِ بیت وٕچھان ٲسۍ نا کٲنٛسہِ کورِ فاطمہ ناو، تِم ٲسۍ تھوٚد وۄتھان۔ کورِ اگر، وۄپر کورِ۔ کانٛہہ کوٗر اگر برونٛہہ کُن یی ہَکھ، پتہٕ دَپن، مےٚ حظ چھُ ناو فاطمہ، اہلِ بیت ٲسۍ جُکان زَن برونٛہہ کَنہِ۔ ناوَس ٲسۍ کران احترام۔ ناو چھُ اکھ آیڈنٹِٹی اکھ۔ توے چھُ فرماوان امام صادق علیہ الصلوۃ والسلام، "تحسنوا اسماءکم فانہا تدعون بہا یوم القیامہ۔" پننٮ۪ن شُرٮ۪ن تھٲیِو جان ناو۔ پگاہ یِیِو تُہۍ قیامت کہِ دۄہ تَمے ناوٕ سۭتۍ تُلنہٕ یُس تُہۍ گرِ ونان ٲسِوس۔ کٲنٛسہِ چھِ وَنان گاش ژھوٚرُے، کانٛہہ چھُ مِٹھٕ، کانٛہہ چھُ بِٹہٕ۔ یُتھ نہٕ پگاہ پتہٕ سٲنۍ بچہِ تھوٚد وۄتھن قیامت کہِ دۄہ، پتہٕ منٛدچھن تِم، ییٚلہِ خۄدایہِ سٕنٛدِ آلویی مِٹھٕ وۄتھن تھوٚد، بِٹہٕ وۄتھن تھوٚد، ٹٮ۪ٹھٕ وۄتھن تھوٚد۔ ییٚلہِ پگاہ وۄنۍ اسمع افہم وَنُن چھی، تَمہِ وِزِ چھُے ژےٚ سُے ناو تٔمِس وَنُن یُس لُکھ وَنان۔ پتہٕ کیٛاہ وَنہَس ژٕ اسمع افہم؟ تَمہِ پتہٕ کیٛاہ وَنہَس ژٕ؟ عجیٖب چیٖز چھُ یہِ۔ اکھ سٲیلہ آو بخدمتِ حضرت امام صادق۔ مولانا، ژٕ کتہِ اوسُکھ؟ دوٚپُس، مےٚ حض آیہِ کوٗر بدُنیا۔ دوٚپُس، ناو کیٛاہ کوٚرتھس؟ دوٚپُس، فاطمہ۔ فاطمہ۔ امام صادق علیہ السلامن فرمونس، فاطمہ کوٚرتھس ناو، یُتھ نہٕ لیٚکھ زانٛہہ ژارہس، یُتھ نہٕ بُتھِس چپاتھ زانٛہہ لایہس، یُتھ نہٕ بے احترٲمی زانٛہہ کرہس۔ فاطمہ چھُ سانہِ دٮ۪دِ ہُنٛد ناو۔ توے فرماوان پتہٕ امام صادق علیہ الصلوۃ والسلام، لا یدخل الفقر بیتا، تتھ گرس چھُنہٕ فقر زٕہٕے اژان اندر۔ فقر کیٛاہ گوٚو؟ غریٖبی، تنگ دستی۔ یا تتھ گرس آسہِ نہٕ تنگ دستی، شِکس آسہِ نہٕ تتھ گرس زٕہٕے۔ فیہ اسم محمد و فاطمہ۔ یتھ گرس منٛز کٲنٛسہِ محمد آسہِ ناو، کٲنٛسہِ آسہِ ناو فاطمہ، تتھ گرس چھُنہٕ شِکس اندر اژان۔ اکھ گوٚو ناو، بیٛاکھ گوٚو ناوس سۭتۍ توٚبرُک تھاوُن۔ محمد حسین، محمد علی، محمد دانش، گوٚو محمدٕے چھُس۔ بہٕ وَنہٕ نہٕ سٲری کٔرِو محمد ناو وۄنۍ۔ یتھ گرس منٛز محمد تہٕ فاطمہ آسہِ، تتھ گرس چھُنہٕ اندر فقر اژان کِہیٖنۍ۔ گوٚو یہِ گۄڈٕنیُک ناو فاطمہ، اَمِکۍ حدیث وٕچھ اَسہِ۔ ییٚلہِ وۄنۍ اور ژاے، اتھ شہرس منٛز ژاے، گۄڈٕنِچ وادی مۄکلٲو اَسہِ فاطمہ۔ دوٚیِم وادی کیٛاہ چھِ؟ صدیقہ۔ صدیقُک مطلب کیٛاہ گوٚو؟ پٔزۍ زیور۔ ٹھیٖک۔ صدیق کٔمِس وَنان؟ صدیق، پٔزۍ زیور۔ صدیقہ گٔے پٔز زیور۔ صادق کُس گوٚو؟ پوٚز وَنَن وول۔ صادقہ کۄس گٔیہِ؟ پوٚز وَنَن واجِنۍ۔ یہِ صادق، صدیق کَمہِ لفظہٕ منٛز چھُ درٛامُت؟ صدق۔ صدق کیٛاہ گوٚو؟ پَزر۔ مثال، أسۍ وَنان مسجد، ساجد، سجدہ کرنے والا، ساجدہ، سجدہ کرنے والی، درٛامُت کَمہِ منٛز؟ مسجد، سجدے کرنے کی جگہ، درٛامُت چھُ سجدہ منٛز یا سجود۔ چھا صحیح کتھ؟ یِتھے پٲٹھۍ گوٚو القتل، قتل گوٚو مارُن، قتل کرُن۔ قاتل، مقتول، مقتل، بروزنہِ مسجد۔ قاتل بروزنہِ فاعل، بروزنہِ صادق۔ چھا صحیح کتھ؟ یِتھے پٲٹھۍ چھُ صدق، صدق گوٚو پزر۔ مگر صادق تہِ گوٚو پٔزۍ زیور، صدیق تہِ گوٚو پٔزۍ زیور۔ صادقہ گٔے پٔزۍ زیور، صدیقہ تہِ کیٛاہ گٔے؟ صادقس تہٕ صدیقس چھےٚ فرق۔ ہُتٮ۪ن چھُ ژھوٚرُے صادق، ییٚتٮ۪ن چھُ صدیقہ۔ دالس کیٛاہ چھےٚ؟ مشدد چھُ دال، اتھ چھُ تشدید۔ اتھ چھُ عربی گرامر حساب ونان اسمِ مبالغہ، یعنی تیوٗت پزر، تیوٗت پزر، کثرت سان أمِس منٛز پزر آسہِ۔ صادق گوٚو یُس پوٚز ونہِ، صادق گوٚو یُس پوٚز ونہِ، یعنی یُس ونہِ پوٚز۔ صدیق کُس گوٚو؟ ییٚمِس منٛز پزر آسہِ۔ توے گژھِ نہٕ وَنُن، مثال، أسۍ ہٮ۪کوا زانٛہہ ؤنِتھ کہِ حضرت زہرا چھےٚ پوٚز ٲسمٕژ وَنان؟ یہِ چھِ غلط کَتھ۔ یا یہِ تہِ وَنو نہٕ أسۍ، سۄ ٲس پٔزۍ زیٲر، یہِ تہِ چھےٚ غلط کَتھ۔ جناب زہرا چھِ عینِ پزر۔ حضرت زہرا چھِ عینِ پزر۔ پٔزۍ زیٲر چھِ یِم عام مومِن وومِن آسان۔ معصومیٖن ہٮ۪کو نہٕ أسۍ پٔزۍ زیور ؤنِتھ۔ أسۍ ہٮ۪کوا ؤنِتھ حضرت علی چھُ ایٖماندار؟ ہاے نہ، کِتھ پٲٹھۍ؟ یہِ گٔے اہانت۔ مولایہِ کائنات چھُنہٕ ایٖماندار کینٛہہ۔ دار چھُ وَنان تَتھ چیٖزَس ییٚمۍ کانٛہہ چیٖز اَپنومُت آسہِ۔ سُہ چھُ کُلہِ ایٖمان تہٕ عینِ ایٖمان۔ اَکھ صلوات۔ گوٚو عربی گرامر لحاظ چھِ وَنان صدیقہ، یعنی یَتھ منٛز کثرت سان پزر آسہِ۔ قرآنِ مجیدن تہِ ووٚن واریاہن صدیق۔ سورہ مریم سپد ارشاد، بسم اللہ الرحمن الرحیم، واذکر فی الکتاب ابراہیم انہ کان صدیقا نبیا۔ کتھا کٔرِو ابراہیم سٕنٛز، سُہ اوس پٔزۍ زیور نبی۔ تٔمۍ کیٛاہ اوس کوٚرمُت، کیٛاہ اوس، سُہ اوس پٔزۍ زیور۔ حضرت موسیٰ اوس نا پٔزۍ زیور؟ ابراہیمٕے کیٛازِ؟ تٔمۍ دِژ قۄربٲنی۔ تٔمۍ کوٚر نحر، نحر کوٚرُن، پنُن اولاد کوٚر، تٔمۍ کوٚر سُہ قۄربان۔ سُہ گوٚو پتہٕ، مطلب، سُہ درٛاوا کرنہٕ کِنہٕ نہ؟ یہِ گوٚو کوٚرمُت۔ یہِ گٔے چھُرۍ چلٲمٕژ۔ تہٕ یُس وۄنۍ صدیق، قرآن وَنہِ تٔمِس صدیق، یُس پننٮ۪ن اولادن در راہِ خدا قربان کرِ۔ توے چھِ فاطمۃ الزہرا صدیقہ۔ تیٖژاہ صدیقہ چھےٚ، کتاب ریاض النظر چھےٚ مُسلمانن ہٕنٛز بٔڑ تہٕ اہم تریٖن کتاب۔ البتہ شاید چھِنہٕ حنفی یا شافعی اتھ مانان کینٛہہ۔ کتاب ریاض النظرس منٛز چھُ لیکھِتھ، قال رسول اللہ صلی اللہ علیہ وسلم وآلہ چھِنہٕ یِم لیکھٲنی، یا علی اوتیت ثلاثا لم یؤتہن احد ولا انا۔ رسول اکرم فرماوان، یا علی، خداین چھِ ژےٚ ترٛےٚ چیٖز دِتمٕتۍ۔ اوتیت ثلاثا لم یؤتہن احد ولا انا۔ خداین چھِ ترٛےٚ چیٖز دِتمٕتۍ، تِم چھِنہٕ کائناتس منٛز بیٚیہِ کٲنٛسے دِتمٕتۍ، نہ کہِ مےٚ تہِ چھِنہٕ تِم چیٖز دِتمٕتۍ۔ گوٚو، کینٛہہ چیٖز چھِ تِم، یِم مولایہِ کائناتس چھِ، مگر جناب رسول اکرمس نِش چھِنہٕ کینٛہہ۔ چھا؟ ؤنِو کیٛاہ کیٛاہ چھُ؟ فرمو رسول اکرمن، اوتیت سحرا مثلی ولم اوت انا مثلی۔ ژےٚ میوٗلُے مےٚ ہیوٗ ہیٚہر باب، مےٚ میوٗل نہٕ۔ یہِ چھُ گۄڈٕنیُک چیٖز۔ مولایہِ کائناتس میوٗل نا رسول اعظم ہیوٗ ہیٚہر باب، بیٚیہِ میوٗلا کٲنٛسہِ؟ کیٛازِ کوٗر چھےٚ نا اَکٕے۔ و اوتیت زوجة صدیقة مثل ابنتی ولم اوت مثلها زوجة۔ ژےٚ میجے صدیقہ ہِش زوجہ، بیٚیہِ تہِ میجا کٲنٛسہِ؟ ترٛیٚیِم چیٖز، و اوتیت الحسن والحسین من صلبک ولم اوت من صلبی مثلها۔ چانہِ صلب منٛز درٛاو حسن تہٕ حسین ہیوٗ فرزند، بیٚیہِ تہِ آوا یہِ بدُنیا کٲنٛسہِ؟ گوٚو، اَتٮ۪ن چھُ وَنان صدیق، یعنی پوٚز زیور، ییٚمہِ سٕنٛدِس آسنَس منٛز پَزر آسہِ۔ گوٚو، ییٚتٮ۪ن جناب زہرا ییٚمِس رٲضی گژھِ، یہِ چھُ پَزر اَکھ۔ ییٚلہِ وۄنۍ أسۍ وَنو اَپوزِٹ، دۄہَس کیٛاہ چھُ اَپوزِٹ؟ راتھ۔ سفیدَس کیٛاہ چھُ اَپوزِٹ؟ کرٛہُن۔ واریاہ چھُ اَپوزِٹ آسان۔ صدیقَس کیٛاہ چھُ وۄنۍ اَپوزِٹ؟ پٔزۍ زیٲرِس کُس چھُ اَپوزِٹ؟ اَپُز زیور۔ یُس تہِ مُقابل لگہِ صدیقہس، سُہ ہیٚکہِ نہٕ صدیق ٲسِتھ۔ اکھ صلواتھا پرو۔ گٔے دوٚیِم وادی کٔر اَسہِ کرٛاس حدیث کِس روشنی منٛز۔ اکھ وٕچھ فاطمہ، دوٚیِم کیٛاہ وٕچھ؟ ترٛیٚیِم مرحلہٕ چھُ مبارکہ۔ ترٛیٚیِم وادی۔ کُل کٔژ وادی چھِ؟ کُل کٔژ عالم چھِ؟ نو عالم، نو پردٕ چھِ ژےٚ چاک کرٕنۍ۔ ترٛیٚیِم عالم چھُ مبارکہ، یعنی سۄ ذات یتھ منٛز برکت چھِ۔ ییٚلہِ أسۍ کٲنٛسہِ گژھو گرٕ مبارک کرنہِ، ہے مبارک ہسا چھی۔ مبارکُک مطلب کیٛاہ گوٚو؟ یعنی برکت ٲسۍ نَے۔ برکتُک مطلب کیٛاہ گوٚو؟ مےٚ چھُ ووٚنمُت بارہا، یہِ توتہِ وَنہٕ بہٕ۔ برکت چھُ درٛامُت برکہ منٛز، برکہ۔ برکہ گوٚو آبُک سُہ اَمبارا آسہِ کُنہِ جایہِ، سُہ پوٹینشلا آسہِ آبُک کُنہِ جایہِ، کثیٖر تعدادَس منٛز، سُہ آسہِ ہمیشہِ وَسان۔ واٹر فال سُہ بوٚڑ، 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 یُس فِلمَن منٛز چھُ ہاوان۔ معموٗلی واٹر فال نہٕ کینٛہہ، اَتھ چھُ وَنان برکہ۔ اَمے منٛز درٛامُت چھُ برکت، یعنی خیرِ کثیٖر، سُہ ژھیٚنہِ زٕہٕنۍ، سُہ روزِ وَسان، أتھۍ چھِ وَنان برکت۔ حضرت زہرا سلام اللہ علیہا سُنٛد ترٛیٚیِم ناو تہٕ اَمہِ شہرُک ترٛیٚیِم عالم چھُ مبارکہ، یعنی حضرت زہرا چھےٚ بابرکت۔ کِتھ پٲٹھۍ چھےٚ بابرکت؟ یعنی خیرِ کثیٖر چھُ۔ یتھ زمانس منٛز ابو سفیانس کۭتیاہ نیٚچی چھِ؟ ولید ابن مغیرہس چھِ 10، 15 نیٚچی۔ خبر کٔمِس بلاے چھِ خبر کۭتیاہ نیٚچی۔ رسول اکرمس زایو اکھ نیٚچوٗ، سُہ گُزریو۔ ولید ابن مغیرہ درٛاو ژُوتِس پٮ۪ٹھ، کوٚرُن ژرِ پوٚپ، دوٚپُن، "آز گوٚو محمد نیٚپوٚتُر۔" خۄدایَن کوٚر نہٕ یہِ برداشی، دوٚپُن، "بہٕ دِمس خیرِ کثیٖر۔" ہُمن چھِ 15، 15 نیٚچی، تِمن 18، 18 نیٚچی، بہٕ دِمن اکھ کوٗر یورٕ۔ أمۍ سٕنٛدِ صُلبہٕ منٛز دی خۄداے تیٖتیٛاہ نسل، تیٖتیٛاہ نسل دی خۄداے دُنیاہَس منٛز پھٔہلاے، یَتھ یَتھ جایہِ مُسلمان آسن، تَتھ جایہِ آسن اولادِ فاطمہ الزہرا تہِ موجوٗد۔ یہِ گٔے مُبارکہ، بابرکت۔ ہُم مٲرۍ نہٕ اَمہِ پتہٕ کٲنٛسے۔ ساروی کھۄتہٕ ژٔرۍ آیہِ ساداتٕے قتل۔ اہلِ بیت کۭتیٛاہ مٲرِکھ؟ وُنیُک تام چھِ مرٲنی أتھۍ ناوس پٮ۪ٹھ۔ زیادٕ مٲرِکھ اہلِ بیتٕے۔ گۄڈٕ بنو اُمیو، پتہٕ بنو عباسو، پتہٕ صلاح الدین ایوبی ہیوٗ انسان آو، حجاج ابن یوسف ثقفی ہیوٗ نفر آو، أمۍ خبر کۭتہن ساداتن ہُنٛد سر ژوٚٹ، پتہٕ تھوٚون بغدادس میوٗزیمس منٛز شووس۔ پتہٕ ییٚلہِ تہِ کانٛہہ اوس خلیفو منٛز یِوان، ونان اوس، "وٕچھ، مےٚ کۭتیاہ اولادِ فاطمہ چھِ مٲرمٕتۍ۔" اکھ ٲس ہورٕ، خزانہٕ چھُ ہورٕ، مثال، ژور نفر چھِ، أکِس چھِ 10 نیٚچوۍ۔ مےٚ چھِ پرُس دِژمٕژ مثال کٹن ہٕنٛز تہٕ بیٚیہِ، وٕنکیٚس دِمہٕ نہٕ بہٕ سۄ مثال وۄنۍ کینٛہہ۔ ژور نفر چھِ، أکِس چھِ 10 نیٚچوۍ، بیٚکِس چھِ 15 نیٚچوۍ، بیٚکِس چھِ 20 نیٚچوۍ، بیٚکِس چھِ اَکٕے کوٗر۔ وۄنۍ کرو کلکولیشن 1400 ؤری پتہٕ۔ یُس اکھ کورِ وول انسان چھُنہ، أمِس گژھِ آسُن، اگر کلکولیشن أسۍ کرو، ہوٗنہِ کھۄتہٕ کم اولاد گژھن وٕنکیٚس أمۍ سٕنٛدِ دُنیاہَس منٛز آسٕنۍ۔ اَمیُک الٹہٕ چھُ، خۄدایَن دِژ برکت من صلب حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ تَوَے اوس اکھ نفرا اکھ عامر شعبی، یہِ اوس حجاج بن یوسفس سیکرٹری، مگر اوسُس أنٛدری محبت اہل بیت تہِ منٛز۔ یہِ چھُ سیکرٹری تہٕ شام ٹایم ووت، شۄنٛگنُک وقت، تہٕ أمِس گوٚو دروازس ٹھُک ٹھُک۔ کُس چھُ؟ دوٚپنَس، حجاج بن یوسف چھُے ژھانٛڈان۔ اگر شام پٔتۍ کٲنٛسہِ بوزِ ہا، ناوٕے اوس حجاج بن یوسف سُنٛد تھار آسان۔ یہِ گوٚو سیکرٹری۔ حجاج بن یوسف اوس سفاک، قٲتل، ظٲلم تریٖن انسان اکھ۔ یعنی یتھ خٲطرٕ امام صادق علیہ الصلوۃ والسلام فرماوان، اگر دُنیہٕکۍ تمام ظٲلم انوکھ، قارون کتہِ، فرعون کتہِ، تِہُنٛد ظُلم ہٮ۪تھ ترٛاوو ترٛکرِ ہٕنٛدِس أکِس پٲترس پٮ۪ٹھ، یورٕ ترٛاوُن کُنُے زوٚنُے حجاج بن یوسف، بار گژھِ یوکُن۔ عامر شعبی بامبریو، ہے، ییٚمہِ وقتہٕ حجاج ژھانٛڈُن، خبر کیٛاہ غلطی چھَم گٔمٕژ، مےٚ ترٛاوُن نہٕ آز کینٛہہ۔ أمۍ کٔر ؤصیت بچن، گرِکٮ۪ن، بہٕ نیرو، کوٚرُن وضوٗ، نٮ۪مازِ رکٲژ تہٕ درٛاو۔ کٲشِر پٲٹھۍ وَنان سُہ کفن گٔنٛڈِتھ۔ ییٚلہِ تور ووت، اَتہِ چھُنہٕ حجاج ٹھیٖک پٲٹھۍ۔ دوٚپنَس، عامر، ژٕ آسَکھ دَپان، مےٚ کیٛازِ بُلووُکھ ژٕ؟ دوٚپنَس، نہ جناب، کیٛازِ حجاجَس اوس عادت اَکھ۔ حجاج بن یوسف، یہِ اوس نہٕ صُبحٲے پھٲسۍ دِوان، یہِ اوس شامَس دِوان پھٲسۍ۔ بیٚیہِ اوس نہٕ بیٚکِس نفرَس، أمِس اوس نہٕ پھاسہِ خٲطرٕ الگ کانٛہہ مُلٲزِم۔ یہِ اوس پانَے پھٲسۍ دِوان لُکَن، أمِس اوس مَزٕ لَگان مارنَس۔ ییٚمہِ دۄہ نہٕ حجاج بن یوسف کٲنٛسہِ مارِ ہیٚیی، تَمہِ دۄہ اوس نہٕ قرارا یِوان، نِندرا یِوان، آز مورُم نہٕ کٕہٕنۍ۔ عامر شعبیَن ووٚن، جناب، مےٚ خٲطرٕ کیٛاہ حُکُم؟ دوٚپُس، مےٚ سا چھُ اکھ بُڈٕ مۄہنیو اکھ روٚٹمُت۔ یہِ چھُ کران نوٚوُے دعویٰ، یہِ بُڈٕ مۄہنیو۔ عامرن ووٚنُس، جناب، کیٛاہ دعویٰ؟ دوٚپُس، یہِ چھُ دعویٰ کران، حسن تہٕ حسین چھِ رسوٗلِ خۄدایس نیٚچی۔ یہِ کیٛاہ دعویٰ کران؟ کورِ ہٕنٛدۍ نیٚچی، اولادِ ابو طالب۔ تِم کتہِ گٔے رسوٗلِ خۄدایس نیٚچی؟ تَلہٕ سا وَن ژٕ تہِ۔ جناب، ژٕے چھُکھ پوٚز وَنان، یہِ ژٕ وَنان سُہ ما آسہِ غلط؟ تَلہٕ سا أنِو، دِموس پھٲسۍ، اوٚنُکھ۔ یہِ عامر شعبی وَنان، مےٚ ترٛٲو وارٕ نظر، اَتہِ وُچھُم یہِ بوٚڑ بار صحابی سعید ابن جبیر ڈٔکۍ ڈٔکۍ پَکان، أمۍ سٕے کٔرمٕژ رَز حجاج بن یوسف، زنجیرن منٛز گرفتار۔ دَپان، مےٚ دوٚپ، کِتھ پٲٹھۍ بچاوَن آز یہِ؟ دوٚپمَس، حجاج چھُنہ صلاح أمۍ سُنٛد دعویٰ بوزو، مزید کھجل کرون، تاکہِ لُکن تہِ گژھِ اطمینان۔ اگر یِتھَے پٲٹھۍ پھٲسۍ دِموس، لُکھ دَپَن، ہیو، زٕ زَن ہا مور حجاج بن یوسفن۔ تِمن بیٚہہِ پتہٕ پٔزۍ پٲٹھۍ حسن تہٕ حسین چھِ رسول خۄداے سٕنٛدی اولاد، تِمن بیٚہہِ پتہٕ۔ حجاجن دوٚپُس، یہِ چھُ اصل اوپشن۔ آ، کر سا پنُن دعویٰ پوٗرٕ ژٕ، مگر قرآن نٮ۪بر کٔرۍ زِ نہٕ کتھ کینٛہہ۔ سعید ابن جبیرن تُل سرِ مبارک تھوٚد۔ حجاج، بہٕ پرے اکھ آیت، بہٕ پرے أڑ، أڑ پٔرۍ زِ ژٕ پانے۔ تَلہٕ سا پر۔ بسم اللہ الرحمن الرحیم، سورہ انعامٕچ آیت۔ وَوَهَبْنَا لَهُ إِسْحَاقَ وَيَعْقُوبَ كُلًّا هَدَيْنَا وَنُوحًا هَدَيْنَاهُ مِنْ قَبْلُ وَمِنْ ذُرِّيَّتِهِ دَاوُودَ وَسُلَيْمَانَ وَأَيُّوبَ وَيُوسُفَ وَمُوسَىٰ وَهَارُونَ كَذَٰلِكَ نَجْزِي الْمُحْسِنِينَ وَزَكَرِيَّا۔ وَن حجاج اَمہِ پتہٕ۔ حجاجن ووٚنُس، وَيَحْيَىٰ وَعِيسَىٰ وَإِلْيَاسَ كُلٌّ مِنَ الصَّالِحِينَ۔ اَمہِ تَل کیٛاہ نتیٖجہٕ درٛاو؟ سعید ابن جبیرن ووٚنُس، حجاج، وَن ژٕے، یۄس یہِ سورہ انعامٕچ مےٚ آیت پٔر، اَتھ منٛز کَمِچ ذِکر خۄداے کران؟ حجاجن ووٚنُس، اَتھ منٛز چھُ حضرت ابراہیم سٕنٛدٮ۪ن اولادن ہٕنٛز ذِکر۔ دوٚپُس، کُس کُس چھُ ابراہیم سُنٛد اولاد یُس بۄن کُن وسان چھُ؟ دوٚپنَس، اکھ چھُ تٔمۍ سٕنٛدیو اولادو منٛز اسحاق۔ اسحاقس کُس نیٚچوٗ؟ یعقوب۔ تَمہِ پتہٕ چھُ واریاہ زمانہ گژھان، پتہٕ چھُ داوٗد یِوان۔ تٔمۍ سٕنٛدیو اولادو منٛز چھُ سلیمان یِوان۔ پتہٕ چھُ زمانہ گُزران۔ اکھ صلوات ہا۔ بیٛاکھ صلوات ہا۔ کینٛہہ چھُنہٕ پرواے، یوٗتاہ ٹایم۔ تیٚلہِ دِیِو ترٛیش۔ حجاج، وَن، اتھ آیتس منٛز کٕہٕنٛز ذِکر گٔے؟ اتھ منٛز چھِ گژھان اولادِ حضرت۔ اتھ منٛز چھُ ذِکر گوٚمُت، "وَوَهَبْنَا لَهُ إِسْحَاقَ وَيَعْقُوبَ"۔ اکھ اسحاق سٕنٛز، بیٚیہِ پتہٕ یعقوب سُنٛد نیٚچوٗ یوسف۔ "وَدَاوُودَ"، سُہ تہِ اوس حضرت ابراہیم سٕنٛدیو ذُریو منٛز بۄن۔ "وَسُلَیمان وَأَیُّوبَ وَمُوسیٰ وَہارون"۔ پر وۄنۍ اَمہِ پتہٕ أڑہن ژٕ، دوٚپنس، "زکریا، یحییٰ، عیسیٰ وَالیاس"۔ دوٚپنس، وَن حضرت عیسیٰ ہس کُس اوس مول؟ حجاج بن یوسف اوس کٕہٕنۍ نہٕ۔ سُہ اوس موجی یٲژ، سۄ موج ٲس ابراہیم سٕنٛدیو اولادو منٛزٕ۔ دوٚپنس، ییٚلہِ خۄداے وَنہِ، ییٚلہِ خۄداے وَنہِ، ییٚلہِ خۄداے فرماوِ، ییٚلہِ خۄداے وَنہِ کہِ حضرت مریم علیہ السلام چھےٚ خبر کۭژاہ دوٗر ذُریاتو منٛز کٔمِس؟ حضرت ابراہیمس۔ ییٚلہِ تٔمۍ سٕنٛدِس نیٚچوِس وَنہِ، یہِ چھُ اولادِ ابراہیم، حسن تہٕ حسین چھِنا رسولِ خۄداے سٕنٛدۍ شُرۍ؟ گوٚو، یہِ چھُ مُبارکہ۔ بیٚیہِ یُس تہِ پانہٕ مُبارکہ آسہِ، بابرکت آسہِ، تٔمِس سۭتۍ یُس تہِ کنیکشن کرِ نا، تٔمِس تہِ چھِ برکت میلان۔ برکت کیٛاہ گوٚو؟ مےٚ چھُ باقین مجالسن عرض کوٚرمُت، یہِ چیٖز آسہِ کمٕے، اثر آسٮ۪س زیادٕ۔ کۭتیاہ مُلک چھِ دُنیاہَس منٛز وٕنکیٚس؟ مُسلمان مُلک 57، 56 چھِ نٔنی، غٲبٕے، اَنٛد ہٮ۪تھٕے۔ تِمن زانی نہٕ کانٛہہ۔ تِم چھِنہٕ خٲطرسٕے منٛز یِوان۔ تِم چھِ واریاہ، مگر اثر چھُکھ نہٕ۔ یورٕ چھُ جنابِ زہرا سٕنٛدِ دروازُک اَکُے مُلک۔ کم، ٹیکنالوجی کم، کرنسی ویلیو کم، GDP کم، یہِ ہسا یہِ تمام اقتصٲدی پابندی أتھۍ مُلکس کم، مگر کمس منٛز اثر، پوٗرٕ دُنیاہس پٮ۪ٹھ اثر أمۍ سُنٛدُے۔ پوٗرٕ دُنیاہس پٮ۪ٹھ اثر أمۍ، یعنی کمس منٛز زیادٕ۔ یہِ گٔے برکت۔ بیٛاکھ گٔے کثرت، زیادس منٛز نہٕ کُنے نہٕ، غٲبٕے باقٕے۔ کتہِ؟ پَیی چھَنہٕ کتہِ چھِ۔ دَپان مُسلمان چھِ تِم گرِ بِہِتھ۔ یہِ چھُ کم، مگر اثر چھُس۔ کیٛازِ؟ یہِ چھُ مُبارکہ سٕنٛدِ دروازُک۔ یہِ مُلک چھُ جناب فاطمۃ الزہرا۔ ترٛےٚ پردٕ مۄکلٲے اَسہِ۔ فاطمہ، صدیقہ، ترٛیٚیِم اوس، ژوٗرِم گوٚو طاہرہ۔ طاہرہ گٔے پاک۔ طاہر گوٚو پاک، طاہرہ گٔے پاک۔ مؤنث تہٕ مذکر۔ یہِ چھُ طہوٗر منٛز درٛامُت۔ فرموو امام محمد باقر علیہ السلام، البتہ یہِ حدیث چھُ گۄڈٕنیُک حدیث بہٕ کران شیعن ہُنٛد نقل۔ أتھۍ پٮ۪ٹھ یِم تہِ مےٚ احادیث نقل کٔرۍ، تِم ٲسۍ سٲری اہلِ سنتن ہٕنٛدۍ۔ گۄڈٕنیُک حدیث، حضرت آسمانی امامتُک پوٗنٛژِم آفتاب، سرکار حضرت امام محمد باقر علیہ السلام فرماوان، "انما سمیت فاطمہ بنت محمد الطاہرہ لطہارتہا من کل دنسا و طہارتہا من کل رفث۔" میانہِ دٮ۪دِ جناب زہرا سلام اللہ علیہا چھُ توے طاہرہ ناو، کیازِ کہِ یہِ چھےٚ پرٛٮ۪تھ رجسہٕ نِش پاک۔ یتھ منٛز عام خاتوٗن تہِ آسان چھِ، من دنسا و طہارت من کل رفث، عام خاتوٗن چھُ آسان، یہِ ہسا یہِ، تتھ منٛز تمہِ رجسہٕ نِش تہِ چھےٚ یہِ، یعنی اتٮ۪ن ہیٚکہِ نہٕ ناپٲکی ہُنٛد کانٛہہ خیالٕے گٔژھِتھ۔ یہِ چھےٚ پاک تہٕ منزہ۔ کۭژاہ پاک چھےٚ؟ ژےٚ وٕچھتھا نہٕ؟ بہٕ وَنہٕ، کٲیناتَس منٛز چھُ اَکُے خانٛدر تیُتھ گوٚمُت، یَتھ سیگہٕ پَرَن وول تہِ اوس معصوٗمٕے، مہراز تہِ اوس معصوٗم تہٕ مہرِنۍ تہِ کیٛاہ ٲس؟ اَکُے خانٛدر چھُ یُتھ، جناب زہرا سُنٛد۔ اَکُے خانٛدر چھُ یُتھ، یَتھ دعوتَس عرشہِ وٲلۍ تہِ ٲسۍ تہٕ فرشہِ وٲلۍ تہِ ٲسۍ۔ اَکُے خانٛدر چھُ یُتھ، خطیب بغدادی، اہل سنت عالم، یہِ لیکھان تاریخ بغدادس منٛز، علامہ جوینی لیکھان فرائض السبطینس منٛز، علامہ ذہبی لیکھان میزان الاعتدالس منٛز، علامہ حجر عسقلانی لیکھان لسان المیزانس منٛز، علامہ قندوزی لیکھان ینابیع المودتس منٛز، کہِ ابن عباس کران روایت، ییٚلہِ جناب فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا ڈولہِ آیہِ کھالنہٕ تہٕ پتہٕ آیہِ جناب حیدر کرار سُنٛد گرٕ روانہٕ کرنہٕ۔ یِم سٲری اہل سنتن ہٕنٛز بجہِ بجہِ کِتاب، یِمن ہُنٛد ناو اوٚتام ہیوٚت، یِم چھِ لیکھان، کان النبی قدامہا، نبی اوسُس برونٛہہ برونٛہہ پکان، جبرائیل عن یمینہا، جبرائیل کَمہِ اَندٕ اوس؟ دٔچھنہِ طرف۔ و میکائیل عن یسارہا، میٖکایل کپٲرۍ اوس؟ کھوورِ طرفہٕ۔ 70,000 ملک خلفها، 70,000 ملٲیِک ٲسۍ پتہٕ پتہٕ۔ تِم ٲسۍ نہٕ ژھۄپہٕ کٔرِتھ تَمہِ وِزِ کینٛہہ۔ یسبحون للہ، تِم ٲسۍ خۄداے سٕنٛز تسبیح پران۔ ویقدسونہ حتی طلع الفجر، تِم ٲسۍ صبح کِس پھۄلنس تام تقدیس تمجید پروردگار کران۔ ملٲیِک یِوان تٔمسٕے سالس، ملٲیِک بارٲتۍ بنان یِوان تٔمسٕے یۄس پانہٕ طاہرہ۔ کیازِ ملٲیِک چھِنہ پانہٕ رِجسہٕ نِش پاک، تِمن نِش ہیٚکہِ نہٕ رِجس یِتھ، تِم ہٮ۪کن تٔمۍ سٕے نِش یِتھ یِم أسۍ پانہٕ رِجسہٕ نِش پاک۔ بیٚیہِ کٲنٛسہِ کورِ مُتعلِق چھا یِژھ رٮ۪وایتھا؟ اگر ژٕ وَنکھ بیٚیہِ کانٛہہ کوٗرا چھےٚ، غلام حسن صٲبس کھٔژ نیٚنٛدٕر شۄنٛگ۔ بوزان چھِوٕ؟ تیٚلہِ پٔرِو صلوات تُہۍ۔ ژۄپٲرۍ پٮ۪وان خیال تھاوُن، ییٚتہِ چھا سٲری، درٛاے ما کانٛہہ، اورٕ یورٕ ما گوٚو کانٛہہ۔ یِتھٮ۪ن نفرن ہُنٛد زیادَے، یِم چھِ پَتہٕ فیس بُکَس پٮ۪ٹھ تہِ اَسہِ لیکھان۔ تہٕ اللہ تعالیٰ تھٲیِنکھ سلامت۔ تہٕ ملٲیِک چھِ پاک، یِم چھِ پاکسٕے پتہٕ پتہٕ یِوان تہِ۔ بہٕ وَنہٕ بدل کتھا اکھ آز۔ ییٚمہِ وِزِ حضرت زہرا سلام اللہ علیہَس رشتۂ ازدواج گوٚو، وۄنۍ درٛاے، طاہرہ چھےٚ یہِ، فاطمہ صدیقہ مبارکہ تہٕ طاہرہ، ییٚتٮ۪ن أسۍ چھِ۔ طاہرہ کِس پوینٹس پٮ۪ٹھ۔ پاک چھےٚ یہِ۔ ییٚمہِ وِزِ یہِ ڈولہِ کھٲجِکھ، اَتھ چھُنہٕ لفظ طاہرہ سۭتۍ واٹھ کینٛہہ، البتہ بہٕ وَنہٕ یہِ کَتھ، یہِ چھُ ضروٗری وَنٕنۍ۔ پَتہٕ وَنوُکھ، وٕچھ وَنوان ٲسۍ، تَتہِ تہِ آو وَنہٕ وَنہٕ۔ تۄہہِ چھُو زانٛہہ کانٛہہ وَنوَن لہرا بوٗزمٕژ، یۄس جناب زہراہَس پَتہٕ پَتہٕ آیہِ وَنہٕ وَنہٕ؟ آز کَرٕ بہٕ آیت اللہ سید محمد کاظم قزوینیَن چھُ اَتھ، ییٚمہِ ٲدۍ پٮ۪ٹھ تۄہہِ کِتاب برٛونٛہہ کَنہِ پیش کَرِ۔ وَنوُن ترٛووُکھ۔ بیٚیہِ چھُ یُس یہِ خانٛدرُک وَنوُن چھُ، یہِ چھُ پرٛٮ۪تھ کلچرس منٛز پَنُن پَنُن۔ بیٚیہِ تہٕ عرب، یِمن شٲعری چھِ خوٗنس منٛز، یِمو چھِ چٔمٕژ شٲعری عربو۔ قرآن تہِ ووت پتہٕ تٔتھۍ اسلوب، تٔتھۍ پیٹرنس پٮ۪ٹھ ووت قرآن۔ یِمنٕے اوسُس بوزناوُن تہِ، یِمنٕے اوسُس بوزناوُن۔ یِمن یُس پیٹرن اوس، قرآن آو تٔتھۍ پیٹرنس منٛز۔ ام المومنین حضرت عائشہ درٛایہِ وَنوٕنہِ اَکہِ اَندٕ، بیٚیہِ اَندٕ درٛاے ام المومنین حضرت حفصہ بیٚیہِ اَندٕ وَنوٕنہِ۔ وۄنۍ بوزو ییٚمۍ سُنٛد وَنوُن تہِ، ییٚمۍ سُنٛد وَنوُن تہِ۔ اَکہِ اَندٕ درٛاے ام المومنین عائشہ، ییٚلہِ وٕچھُن حضرت فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا ڈولہِ پٮ۪ٹھ کھالنہٕ، رسول اکرم برونٛہہ برونٛہہ، سلمان فارسی پتہٕ پتہٕ، اَکہِ اَندٕ اوس جبرائیل، بیٚیہِ اَندٕ اوس میکائیل، پتہٕ پتہٕ ٲسۍ 70,000 ملائک سبحان ربی الاعلیٰ ونان، سبحان تقدیس تمجید تسبیح پران۔ ام المومنین عائشہ ونان، دپان، یا نسوة استترن بالمآجر، واذکرن ما یحسن فی المحاضر، واذکرن رب الناس او یخصنا بدینہ مع کل عبد شاکر، والحمد للہ علی افضالہ، والشکر للہ العزیز القادر۔ ترجمہٕ کرٕ بہٕ۔ ام المومنین۔ یہِ درٛاے شعر ونان ونان، ییٚلہِ وَنوٕنہِ درٛاے، اَتہِ وٕچھُن صدیقہ طاہرہ آیہِ ڈولہِ پٮ۪ٹھ وۄنۍ کھالنہٕ، عائشہ ام المومنین درٛایہِ، یہِ چھےٚ ونان، دپان، یا نسوة استترن بالمآجر، او زنیو، وَرِ پٮ۪ٹھ تھٲیِو جان جان ژادرِ۔ واذکرن ما یحسن فی المحاضر، تِم کتھٕ کٔرِو یِم شوٗبن۔ واذکرن رب الناس او یخصنا، تٔمۍ سُنٛد ذِکِر کٔرِو یُس تمام لوٗکن ہُنٛد پروردگار چھُ۔ بدینہ مع کل عبد شاکر، ییٚمِس پننِس دیٖنس پٮ۪ٹھ تھٲے تہٕ ییٚمۍ سُنٛد پرٛٮ۪تھ کانٛہہ عبادت گُزار چھُ شُکر گُزٲری کران۔ والحمد للہ علی افضالہ، شُکر خۄدایس کُن ییٚمۍ اَسہِ فضیلت دِژ۔ والشکر للہ العزیز القادر، تٔمِس کُن شُکر یُس عزیز تہِ چھُ تہٕ قادر تہِ۔ یہِ اوس أمۍ سُنٛد وَنوُن، وَنوُنُے چھُ۔ ییٚلہِ اَسہِ تہِ مہراز یِوان چھُ، أسۍ تہِ چھِ وَنوان۔ بیٚیہِ اَندٕ درٛایہِ حفصہ۔ حفصہ، جناب حفصہ درٛایہِ، أمۍ تہِ لوگ وَنوُن۔ یہِ وَنوُن چھُ زیادٕ بوزُن لایق۔ یعنی وٕچھُن صدیقہ طاہرہ گٔے ڈولہِ پٮ۪ٹھ سوار، جناب حفصہ درٛاے بیٚکہِ اَندٕ، ووٚنُن، فاطمة خیر النساء البشر ومن لها وجه كوجه القمر، فضلك الله على كل الورى بفضل من خص بأي الزمر، زوجك الله فتى فاضلا، أعني علي خير من في الحضر، فصرن جاراتی بها انها کریمة بنت عظیم الحضر۔ جلدی کرو معنی اتھ۔ دوٚپنس، فاطمۃ خیر النساء البشر، جناب زہرا چھےٚ پوٗرٕ دُنیہکیو بشرو کھۄتہٕ افضل۔ ومن لها وجه كوجه القمر، أمۍ سُنٛد بُتھ چھُ زَن زوٗنہِ ہٕنٛدۍ پٲٹھۍ پرزٕلان۔ فضلك الله على كل الورى، أمِس چھُ خۄدایَن پانَے فضیلت دِژمٕژ۔ بفضل من خص بأي الزمر، بیٚیہِ چھَس مٲلۍ سٕنٛدِ سۭتۍ تہِ فضیلت، ییٚمہِ ساتہٕ قرآن نٲزِل گوٚو۔ زوجك الله فتى فاضلا، فضیلت کیٛازِ آسٮ۪س نہٕ؟ ژٕ وٕچھ خانٛدر تہِ کٔمِس جوانَس سۭتۍ آس کرُن، یُس فٲضِل جوان چھُ۔ أعني عليا، یعنی علی۔ أعني عليا خير من في الحضر، سُہ علی یُس ساروی کھۄتہٕ خیر چھُ، ساروی کھۄتہٕ افضل چھُ، ییٚمِس ہیوٗ نہٕ بیٚیہِ کٕہٕنۍ چھُ۔ اکھ صلوات۔ پتہٕ جناب حفصہ ٲخری جملہٕ ونوُنُکھ تراوان، ونوُن لہرا بیاکھ، دپان چھُ، فصرن جاراتی بها انها، او ہمساے بایو، خۄش گٔژھِوٕ، کریمة بنت عظیم الحضر، یہِ حض جناب زہرا، یہِ حض چھِ کریم سٕنٛز کوٗر، یہِ حض پانہٕ تہِ کریمہ۔ فاطمہ صدیقہ مبارکہ طاہرہ زکیہ۔ زکیہُک مطلب کیٛاہ گوٚو؟ چھُ پوٗنٛژِم ناو۔ زکیہ گٔے پاک، طاہرہ تہِ گٔے پاک۔ مگر ہُتھ پاکس تہٕ یتھ پاکس چھِ فرق۔ طاہرہ چھُ طہارتہٕ منٛز درٛامُت، زکیہ چھُ تزکا منٛز درٛامُت۔ هو الذي بعث في الأميين رسولا منهم يتلو عليهم آياته ويزكيهم، تزکیہ منٛز درٛامُت۔ زکیہ گوٚو سُہ پٲکی، طہارت تہِ گٔے پٲکی، یعنی گندگی نِش پٲکی۔ زکیہ گٔے دُنیاہس نِش پٲکی۔ طہارت گوٚو موٚکُر چیٖز دوٗر آسُن، زکیہ گوٚو پاک تہِ آسُن دوٗرٕے، یُس نہٕ دُنیاہس مٲلٕے بَرِ، سُے گوٚو زکیہ۔ یُس حلال چیٖز دَپہِ، مےٚ چھُنہٕ ضوٚرَتھ، یہِ گوٚو اوٗرۍ۔ حضرت زہرا کۭژاہ زکیہ ٲس؟ سورہ شمس چھُنہ وَنان، قد افلح من زکاہا، کامیاب چھُ سُہ ییٚمۍ تزکیہ ییٚتہِ کوٚر۔ جناب زہرا چھےٚ پَے کۄس چھےٚ؟ سلمان فارسی وَنان، وُچھ، اکھ گوٚو طاہرہ یُس پاک آسہِ گندگی نِش، زکیہ گٔے یۄس دُنیا نِش تہِ پاک، ییٚمۍ دُنیاہس طلاق آسہِ دیُتمُت۔ کُس رُکاوِ ہے حضرت ابوالفضل عباسس علیہ الصلوۃ والسلامس نہرِ فراتس نِش ترٛیش چٮ۪نس؟ کُس رُکایس؟ ووت نا تتٮ۪ن، چیٚیَن نا ترٛیش، یا تُجِن نا اتھس کٮ۪تھ؟ دیٖن کیٛاہ چھُس ونان؟ دیٖن دپان، چےٚ ہٮ۪ککھ چٮ۪تھ، کیٛازِ چٮ۪کھ نہٕ؟ چےٚ۔ مگر یہِ چھُ ذکی، أمۍ ترٛٲو واپس، چَمہٕ نہٕ ترٛیش۔ یِہوٚے گوٚو دُنیاہَس یورٕ واپس جواب کرُن۔ سلمان فارسی ونان، بہٕ چھُس استاد۔ مےٚ وُچھ نبی اکرم، نبی مکرم اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ گرِ نیران اکھ خاتوٗن اکھ، پکان زن اوس رسول پکان۔ ہاں، مگر أمِس وُچھ مےٚ سادٕ ژادر لٲگِتھ۔ مےٚ کٔر وارٕ نظر، یہِ وُچھُم صدیقہ طاہرہ، اُمِ ابیہا حضرت فاطمۃ، سادٕ ژادر لٲگِتھ۔ مےٚ کوٚر پننِسٕے دِلس منٛز خیال، ہے پانہ، ییٚتہِ ہا گٔے معموٗلی یِمن بادشاہن ہٕنٛزٕ کورِ، یِمن آسان عباین سۄن جٔرۍ جٔرۍ، سۄنہٕ سٕنٛزٕ کپھ چھِ آسان لٲگِتھ۔ یہِ ہا گٔے دۄن عالمن ہٕنٛز سردار سٕنٛز کوٗر، أمِس ہا سادٕ ژادر لٲگِتھ۔ یان مےٚ یُتُے ووٚن، صدیقہ طاہرہ اُمِ ابیہا پھیٖر پوٚت، دوٚپنم، سلمان، کیٛاہ چھُکھ ونان؟ ان اللہ ذخر لنا الثیاب والکراسی لیوم آخر۔ اَسہِ حض چھُ خۄداوندِ کریٖمن یہِ سۄن وغیرہ، یہِ سۄنہٕ سٕنٛدۍ تختہٕ وختہٕ ٲخرتس منٛز تھٲومٕتۍ۔ ییٚتہِ چھِ اَسہِ سادگی اپناوٕنۍ۔ اَسہِ ہا دُنیا طلاق۔ یہِ چھَنہ تٔمۍ سٕنٛز زوجہ یُس وَنان چھُ، یا دنیا غری غیری۔ دِم بھلے بیٚیہِ کٲنٛسہِ، یور نہٕ۔ مےٚ چھُے تیٚلہِ طلاق دیُتمُت ژےٚ۔ یہِ گٔے زکیہ۔ تیٖژاہ چھےٚ زکیہ جناب زہرا، یۄس شبِ زفاف گۄڈٕنِچ رٲژ آسہِ أمِس مہرِنہِ، پتہٕ آسٮ۪س خانٛدرُک وردن۔ یہِ چھَنہٕ پانہٕ لاگان کینٛہہ، خانٛدرُک وردن تُلان، اَمے شب دِوان فقیٖرس۔ یہِ گٔے زکیہ۔ زکیہ پتہٕ گٔے راضیہ۔ راضی گوٚو یُس رٲضی آسہِ۔ حضرت زہرا تہِ چھےٚ رٲضی۔ کۭژاہ رٲضی چھےٚ راضیہ؟ ییٚلہِ رِشتہٕ ہٮ۪تھ آو مولا الموحدین، قطب السالکین، امام شجاعت، امیر فضیلت، ہاں، صاحب بلاغت، ہاں، قطب الفصاحت، جناب علی علیہ الصلوۃ والسلام۔ پتہٕ ووٚنُس رسول اکرمن، یا فاطمہ، علی سُنٛد رِشتہٕ آو چانہِ خٲطرٕ۔ جناب زہرا چھےٚ پَے کیٛاہ ووٚننَس واپس؟ بابا، أرضي الله ورسوله، خۄداے چھا رٲضی بیٚیہِ تٔمۍ سُنٛد رسوٗل اَتھ رِشتَس؟ رٲضی چھُ، تیٚلہِ چھُس بہٕ تہِ رٲضی۔ راضیہ گٔے یۄس پرٛٮ۪تھ حالَس منٛز رٲضی آسہِ، چاہے خبر کیٛاہ گژھِ تَن، پرٛٮ۪تھ حالَس منٛز رٲضی۔ حضرت زہرا گٔے بٔڑۍ بابَس نِش، پنٛنِس بابَس نِش۔ ہٮ۪وان ٲسٕس وَنُن، بابا، معموٗلی یِم صحابہٕ چھِ، تِمَن تہِ چھُ وۄنۍ باقیَن صحابو تہِ اَنہِ دایہِ گَرٕ۔ مےٚ چھَنہٕ کانٛہہ داے وٕنہِ تہِ۔ مےٚ چھَنہٕ کٕہٕنۍ داے۔ مےٚ تہِ گٔژھ کانٛہہ دایا آسٕنۍ گَرِ۔ کَم کَم صحابہٕ صٲب۔ کَم کَم صحابہٕ صٲب۔ عبدالرحمن بن عوف صٲب ییٚلہِ گُزریو، حدیث عشرہ مبشرن چھُ اکھ جنتی یہِ تہِ۔ أمۍ ترٛوو پانس پتہٕ تیوٗت سۄن، تیوٗت سۄن۔ پتہٕ پیوٚو أمۍ سٕنٛدٮ۪ن اولادن مۄکژٕ سۄنس حصہٕ کرٕنۍ۔ أمۍ سُنٛدُے سردار نبی اکرم ییٚلہِ ییٚمہِ دُنیا منٛز درٛاو، خٲلی اتھو درٛاو۔ اہلِ بیتو تُل نہٕ دُنیاہس، تِمو تُل نہٕ دیٖنس لیوٗر زٕہٕنۍ۔ تِم لٔگۍ دیٖنس چھپہِ۔ تتھ تُل بدلیو پتہٕ لیوٗر۔ خوٗن دیُت اہلِ بیتو اتہِ، باقیو کٔرِس عٲشا۔ عٲشا کٔرِس باقیو، بہٕ دِتِکھ اہلِ بیت۔ خوٗن لوٚگ اہلِ بیتن ہُنٛد بُتھِ۔ اہلِ بیتن چھُ سٮ۪ٹھاہ ظُلُم گوٚمُت۔ ہنٛگہٕ منٛگہٕ چھا أسۍ ودان؟ حضرت زہرا گٔے پننِس بابس نِش، یہِ ونہِ ہس یہِ کہِ بابا، کنیز اکھ گٔژھ۔ اتہِ بہرے نہٕ وننس کینٛہہ، یہِ آیہِ واپس۔ کٔمۍ تام ووٚنُس، یا رسول اللہ، کوٗر ٲسٕے آمٕژ۔ ہاں، ووٚتھ تہٕ گوٚو رسول اکرم کٔمِس؟ جناب زہرا۔ یا رسول، ژٕ کیٛازِ ٲسٕکھ آمٕژ؟ بابا، سارنٕے چھِ ہٮ۪وان کنیز، وۄنۍ گٔے حالات تہِ ٹھیٖک، وۄنۍ چھِ اِکانامِکلی بہتر، بہٕ تہِ تھاوٕ کنیز اکھ، دایا اکھ۔ رسول اکرم ووٚنُس، نہ تھاو، مگر بہٕ دِمے تَمہِ کھۄتہٕ اکھ چیٖزا اکھ، ہم دُنیاہَس منٛز تہِ تہٕ ہم۔ بابا کیٛاہ؟ ووٚنُس، 34 لَٹہِ ٲسۍ پَران اللہ، 33 لَٹہِ الحمدللہ، 33 لَٹہِ سبحان اللہ۔ جناب زہرا گٔے خۄش، دوٚپُس، اَمہِ کھۄتہٕ تھوٚد چیٖزا دِمے نہٕ بہٕ۔ اگر کٲیناتَس منٛز بیٚیہِ تہِ کانٛہہ چیٖزا آسہِ ہے، بہٕ دِمہٕ ہا سُے۔ اَمہِ کھۄتہٕ تھوٚد چھُنہٕ کانٛہہ۔ حضرت علی علیہ السلامس راضی مرضی ژٕ چھکھ خۄش، داے دِژ یہِ بابن، دوٚپُس، یا علی، داے کیٛاہ چیٖز؟ تٔمِس دِژ مےٚ تسبیح حضرت فاطمہ تو۔ تَوَے اوٚتانٮ۪تھ تہِ حٲج صٲبن ذِکِر کوٚر، تسبیح پرنس چھِ فضیلت بے شمار۔ اکھ اشتباہ ووٚن یِمو، یِمو دوٚپ، امام جعفر صادق علیہ السلام چھُ فرماوان، 1000 رکعتس برابر چھِ تسبیح۔ نہ، امام صادق فرماوان، احب الی، مےٚ نِش چھےٚ ساسو رکعتو کھۄتہٕ بہتر تسبیح حضرت فاطمہ تو۔ اکھ گوٚو، پٔرِو صلوات۔ اکھ گوٚو 1000 رکعتس برابر چھِ، بیٛاکھ گوٚو 1000 رکعتس کھۄتہٕ چھِ بہتر۔ کٔمۍ سٕنٛز 1000 رکعت؟ میانہِ ہا امام صادق سٕنٛز۔ بیٛاکھ صلوات ہا۔ نوافل وغیرہ گٔے پتہٕ، گۄڈٕ گٔے تسبیح حضرت فاطمہ تو۔ اچھا، أڑۍ چھِ وَنان، یہِ کر کر گژھِ پَرٕنۍ؟ شۄنٛگنہٕ برٛونٛہہ تہِ ہٮ۪کو پٔرِتھ، سفرس نیرنہٕ وِزِ تہِ، بڑٮ۪ن بڑٮ۪ن قبرن پٮ۪ٹھ ییٚلہِ گژھو، بڑٮ۪ن بڑٮ۪ن بُزرگن ہٕنٛدٮ۪ن قبرن پٮ۪ٹھ، تَتٮ۪ن تہِ گژھِ تسبیح زہرا پَرٕنۍ۔ مُہِم یی، مُشکِل یی تسبیح حضرت فاطمہ تو۔ اَتھ پٮ۪ٹھ لٔڑِو، تسبیح چھُ اکھ چیٖزا اکھ۔ اکھ نۄقطہٕ یُس بہٕ ییٚتٮ۪ن بیٚیہِ عرض بہٕ کرٕ، حٲج صٲبنہِ کتھِ برٛیکٹس منٛز چھُس بہٕ وٕنکیٚس، سُہ گوٚو یہِ کہِ تسبیح چھُ علماء ہُنٛد وَنُن، یہِ گژھِ پانس پانس پَرٕنۍ، جماعتس منٛز گژھِ نہٕ پَرٕنۍ۔ قُم گٔے أسۍ قُم، مےٚ وٕچھ نہٕ کُنہِ جایہِ شہرِ قُمس منٛز تسبیح جماعتس منٛز، پانس پانس۔ نجف، علمُک تہٕ فقاہتُک مرکز، تسبیح پانس پانس۔ باقین منٛز تہِ چھُنہٕ مےٚ وٕچھمُت تسبیح باجماعت کُنے جایہِ۔ فقط ییٚتی یوت، ییٚتہِ تہِ چھِ کینٛہہ علاقہٕ تِم وٕنکیٚس تہِ پران چھِ پانس۔ مےٚ چھَنہٕ اَتھ مُتعلِق کانٛہہ رٮ۪وایت پٔرمٕژ، یہِ گژھِ ہا پانس پانس پَرٕنۍ کِنہٕ باجماعت۔ البتہ علماہن ہُنٛد ییٚلہِ بوٗز، تیٚلہِ آسہِ کینٛہہ نتہٕ کینٛہہ اَتھ پتہٕ کَنہِ۔ ییٚلہِ علماء ترٛاوَن کُنہِ سٹیمپ پَنٕنۍ، یا اِسلٲمی معاشرَس منٛز آسہِ رٲیِج کانٛہہ چیٖز، اَتھ آسہِ ضروٗری کانٛہہ نتہٕ کانٛہہ تٲیٖد، کانٛہہ نتہٕ کانٛہہ رٮ۪وایت آسہِ پٔتۍ کِنۍ۔ وَنَن وٲلۍ وَنان کہِ یہِ ہسا چھُ سِر حضرت فاطمہ تو زہرا سلام، بَڑِ بَڑِ گژھِ نہٕ پَرُن۔ مےٚ چھُنہٕ پَے اَتھ کیٛاہ چھُ وجہ۔ تِم زانَن علماء، تُہۍ ہیٚکِو کٲنٛسہِ عٲلمَس پرٛژھِتھ یہِ سوال۔ پٔرِو اَکھ صلوات۔ یانۍ تسبیح رٔٹ جناب زہران، رٲضی روٗز۔ یہِ ووٚنُن نہٕ، بابا، بہٕ کیٛاہ کرٕ یَتھ تسبیح؟ داے دِن، یہِ گٔے رٲضی۔ وٕچھِو رٲضی کۭژاہ روٗز جناب زہرا۔ اَکہِ دۄہ آو مولا امیر المؤمنین علی ابن ابی طالب پنُن گرٕ۔ دوٚپنَس، یا زہرا، کھٮ۪نہٕ خٲطرٕ چھا کینٛہہ؟ دوٚپنَس، یا علی، ترٛیٚیو دۄہو پٮ۪ٹھ چھُنہٕ کِہیٖنۍ ییٚتہِ۔ مولا دوٚپُس، اَدٕ مےٚ راتھ کھیوٚو، سُہ کَتہِ اوٚنُتھ؟ دوٚپُس، بہٕ ٲسٕس چانہِ خٲطرٕ تھاوان بچٲوِتھ، پانَس فاقے روزان۔ مولاہَس پٮ۪ٹھ اوٚش، یا راضیہ، یہِ کیٛاہ کوٚرُتھ؟ دوٚپُس، علی، کیٛازِ؟ دوٚپُس، یا راضیہ، ووٚنتھم کیٛازِ نہٕ؟ یا فاطمہ، ؤنۍ زِ ہم، بہٕ کَرٕ ہا کینٛہہ تہِ۔ جناب زہرا سُنٛد جواب بوز۔ سانہِ ماجہِ بیٚنہِ بوٗزِن یہِ جواب صدیقہ طاہرہ سُنٛد۔ یہِ جواب بوٗزِن، پننٮ۪ن گرن منٛز لیکھِن یہِ کوٹیشن جناب زہرا سٕنٛز، بلکہِ سانٮ۪ن نکاح نامن ٲسِن لیکھِتھ یہِ کوٹیشن حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز۔ وٕچھ رٲضی کِتھ پٲٹھۍ چھےٚ صدیقہ طاہرہ۔ دوٚپنس، یا علی، ان کنت فی خیر کنت معک، اگر ژٕ سۄکھس منٛز آسکھ، بہٕ چھَس سۄکھس منٛز تہِ ژےٚ سۭتۍ۔ وان کنت فی شر کنت معک، اگر ژٕ دۄکھس منٛز، دۄکھس منٛز تہِ روزے ژےٚ سۭتۍ۔ نفسی لنفسک الوقا، بہٕ وَندے زُو یا علی۔ انی لاستحیی من الہ ان اکلف نفسک ما لا تقدر علیہ۔ بہٕ چھَس منٛدچھان خۄدایَس۔ صدیقہ طاہرہ سُنٛد جواب بوز۔ بہٕ چھَس منٛدچھان خۄدایَس کہِ بہٕ وَنہٕ یہِ ژےٚ سۄ کَتھا، سۄ ڈِمانڈا کَرٕ یہِ، یُس نہٕ ژٕ پوٗرٕ ہٮ۪کَکھ کٔرِتھٕے۔ زانٛہہ کٔر نہٕ جناب زہران ڈِمانڈ مولا حیدر کرار۔ زانٛہہ ووٚننَس نہٕ، یا علی، میٛانہِ خٲطرٕ ہُہ چیٖز، میٛانہِ خٲطرٕ یہِ چیٖز۔ بیٛاکھ ناو چھُ مرضیہ۔ راضیہ گٔے، یۄس خۄدایَس ہمیشہِ رٲضی ٲس۔ میون وقت مۄکلیو مُکمل۔ تہٕ انتظامیَس اجازت، اگر اجازت چھُ، بہٕ پَکہٕ برونٛہہ کُن، اگر نہٕ چھُ، بہٕ کَرٕ مجلس تمام۔ پٔرِو اَکھ صلوات۔ مرضیہ گوٚو، یعنی یَس خۄدا رٲضۍ آسہِ واپس۔ أسۍ چھِ سٲری رٲضی خۄدایَس، مگر مرضی چھا أسۍ؟ یہِ چھَنہٕ اَسہِ کٲنٛسہِ پَے۔ اَسہِ چھا خۄداے رٲضی؟ کٲنٛسہِ پَے۔ فرماوان آسمانِ امامتُک ژوٗرِم آفتاب، سید الساجدین حضرت زین العابدین علیہ السلام، دَپان، "ان ارضاکم عند اللہ اسبقکم علی عیالہ۔" بہتریٖن نفر چھُ تۄہہِ منٛز سُہ اکھاہ، تٔمۍ سٕے چھُ خۄداے رٲضۍ یُس پننِس عیالس واتان آسہِ، خدمت آسٮ۪س کران۔ جناب زہرا کِژھ خدمت ٲس کران؟ فرماوان راضیہ مرضیہ، دَپان، "ادیر رحیہ، لیلتی جمیعا ادیر رحیہ۔" اَکہِ دۄہ گٔے پوٗرٕ راتھ، بہٕ ٲسٕس راتس گرٛٹہٕ پیہان۔ گرٛٹہٕ پیہان پیہان ٲس اَتھن ہٹہٕ کھسان۔ پوٗرٕ راتھ گُزرے، بہٕ ٲسٕس رات کٮ۪ن ژۄن پہرن گرٛٹہٕ پیہان۔ مگر مےٚ اوس حسن مجتبیٰ تہِ بٮ۪مار، مےٚ اوس امام حسین تہِ بٮ۪مار۔ بہٕ ٲسٕس رات کٮ۪ن ژۄن پہرن گرٛٹہٕ پیہان، و ابو الحسن یحمل حسنا و حسینا۔ تہٕ جناب امیر کائنات، امیر المومنینس اوس رات کٮ۪ن ژۄن پہرن استادے، اَکہِ اَندٕ اوس حسن مجتبیٰ ہس للوان، بیٚکہِ اَندٕ اوس امام حسینس للوان۔ یہِ گرٕ خٲطرٕ کٲم۔ اگر کانٛہہ زوجہ عبادت زٲنِتھ گرس منٛز کٲم کرِ، أمِس چھُ واریاہ تھوٚد اجر۔ نبی کریٖمن کوٚر اَتہِ سوال صحابین، صحابیو ؤنِو سا، کر چھِ اکھ عورت، اکھ خاتوٗن خۄدایس نزدیٖک گژھان؟ اَڑیو ووٚن یِتھ پٲٹھۍ، اَڑیو ووٚن یِتھ پٲٹھۍ، دوٚپُکھ نہ۔ حضرت بلال ژوٚل پتھ کھورِ، یہِ ووت جناب راضیہ مرضیہ سٕنٛدِس دروازس نِش۔ یا زہرا، چٲنۍ بابن ترٛوو سوال، اَتہِ چھُنہٕ کٲنٛسے نیران۔ وۄنۍ وَن ژٕے اَمہِ سوالُک جواب، وَن کر چھِ اکھ خاتوٗن خۄدایس نزدیٖک گژھان؟ جناب زہرا ؤژھٕس، ادنیٰ ما تکون من ربہا ان تلزم قعر بیتہا۔ تَمہِ وِزِ چھِ زٔنۍ خۄدایس نزدیٖک، ییٚمہِ وِزِ زٔنۍ پننہِ گرِ بیٚہہِ، بیٚیہِ کرِ عیالس خۄدایس نزدیٖک۔ گوٚو مرضیہ، ان ارضاکم عند اللہ اسبغکم علی عیالہ۔ خۄدایس نزدیٖک چھُ سُے، خۄداے چھُ تٔمۍ سٕے رٲضی یُس پننِس عیالس واتان۔ تہٕ جناب زہرا سٕنٛدِ کھۄتہٕ تھٔز تہِ چھا کانٛہہ یُس پننِس عیالس واتان؟ گوٚو فرمان امام صادق، خۄدایس نِش چھِ جناب زہراہس کٔژ ناو؟ نو۔ فاطمہ صدیقہ مبارکہ، طاہرہ، راضیہ، مرضیہ۔ کٔژ گٔے؟ شےٚ۔ مےٚ ووٚن زیادٕ، شیٚیہِ ووٚن نہٕ مےٚ۔ زاکیہ، کٔژ گٔے؟ ستھ۔ ٲٹھِم ناو محدثہ، یَتھ ٲدۍ پٮ۪ٹھ ٲدۍ سُہ اختلاف گوٚو پٲدٕ ییٚتہِ۔ وۄنۍ کَرٕ بہٕ تَتھ پٮ۪ٹھ تھوڑا یِتھَے پَنٕنۍ کَم علمی لحاظ۔ اَکھ گوٚو محدث۔ محدثہ گٔے سۄ یۄس حدیث بیان کرِ۔ محدثہ گوٚو ییٚمِس اورے یِن کتھٕ وننہٕ، ییٚمِس اورے یِن کتھٕ وننہٕ۔ سون اعتقاد چھُ اہل تشیعن ہُنٛد کہِ نبی لولاک حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم یِم دُنیا منٛز درٛاے، حضرت جبرائیلن ترٛوو نہٕ یُن گژھُن، سُہ اوس توتہِ یِوان، سُہ اوس نٲزِل گژھان کٔمِس پٮ۪ٹھ؟ فاطمۃ الزہراہس پٮ۪ٹھ۔ یِوان اوسُس برابر 90 دۄہن اوس کتھٕ بوزناوان جناب زہراہس۔ یہِ چھُ اہل تشیعن ہٕنٛدِ اعتقاد منٛز اکھ اہم اعتقاد۔ توے چھِ جناب زہرا محدثہ، یعنی سۄ تہِ ٲس سۄ کتھ بوزان۔ حدیث کِژھ چھِو نا تُہۍ پران؟ عن جابر بن عبد اللہ الانصاری عن فاطمۃ، جابر بن عبد اللہ انصاری نِش بوٗز اَسہِ، مگر تٔمۍ کٔمِس نِش بوٗز؟ جناب زہران وُچھ تیُتُے أچھو، یعنی اَکہِ اَندٕ آو حسن، بیٚکہِ اَندٕ آو حسین، پتہٕ بیٖٹھۍ ژادرِ تل۔ مگر یُس ہیٚرِ خۄدایَن ووٚن، جبرائیلن ووٚن خۄدایَس، خۄدایَن ووٚنُس واپس جواب۔ جبرائیل ووٚنُس، خۄدایا، ییٚتہِ کم؟ خۄدایَن ووٚنُس، اَتھ تل چھُ فاطمہ وغیرہ۔ یِم کتھٕ کٔمۍ ؤنۍ جناب فاطمۃ الزہراہس؟ أسۍ چھِ وَنان محدثہ۔ یعنی فاطمہ زہرا چھِ سۄ محدثہ، یہِ چھےٚ بٔنِم کتھ تہِ بوزان، عرشٕچ کتھ تہِ بوزان تہٕ فرشٕچ کتھ تہِ بوزان۔ توے چھِ زیارت نامس پٮ۪ٹھ سلام گژھان، السلام علیک ایتہا المحدثۃ العلیمہ۔ سلام ٲسۍ نہٕ یا زہرا، ژٕ چھکھ محدثہ چھکھ ژٕ۔ یعنی نبی کریمس پتہٕ آو جبرائیل ژےٚ نِش تہِ۔ یِم تہِ کتھٕ 90 دۄہن جبرائیلن ہیٚرِ واجہِ جناب جبرائیل، پتہٕ ونن جناب زہراہس، تِم کتھٕ آیہِ سۄمبراونہٕ اہلِ بیتن ہٕنٛدۍ دٔسۍ۔ تتھ کیٛاہ پیوٚو ناو؟ مصحفِ فاطمہ۔ سوٲلی آیو، ابو بصیر آو بخدمت حضرت امام جعفر۔ دوٚپنس، یا امام، خۄداین کٔژ علم چھِ تۄہہِ اہلِ بیتن دِتمٕتۍ؟ تُہۍ چھِو واریاہ پننہِ زمانٕکۍ بٔڑۍ عٲلم۔ دوٚپُس، خۄداین چھِ واریاہ علم دِتمٕتۍ۔ دوٚپُس، یہِ چھا حدیث پوٚز یا امام کہِ خۄداوندِ رسول اکرمن چھُ حضرت امیر المومنینس علی ابن ابی طالبس علمُک دروازے حوالہٕ کوٚرمُت تہٕ تمہِ دروازٕ منٛز چھِ پتہٕ 1000 علمٕکۍ دروازٕ درٛامٕتۍ بیٚیہِ؟ دوٚپُس، آ، یہِ چھُ پوٚز۔ سُے علم چھُ اَسہِ سارنٕے نِش۔ کٔمۍ ووٚنُس؟ امام جعفر۔ أمۍ کوٚر مےٚ سوال ابو بصیرن، دوٚپنس، تیٚلہِ چھا سُہ کٲمِل پٔرفیکٹ علم؟ امام صادق ووٚنُس، نہ، کٲمِل علم چھُ، کٲمِل چھُنہٕ کینٛہہ۔ اَسہِ چھُنہ اَمہِ ورٲے بیٛاکھ علم تہِ۔ دوٚپُس، کُس؟ دوٚپُس، اَسہِ چھُ علمِ جامع۔ ووٚننس، علمِ جامع گوٚو یہِ وغیرہ ہُہ یہِ۔ ابو بصیرن ووٚنُس، یا امام، تیٚلہِ چھا سُہ علمِ جامع کٲمِل تہٕ پٔرفیکٹ؟ دوٚپُس، نہ، سُہ چھُ علم مگر کٲمِل چھُنہٕ۔ اَسہِ چھُنہ تَمہِ ورٲے اہلِ بیتن بیٛاکھ علم تہِ۔ دوٚپُس، کُس؟ دوٚپُس، علمِ جفر۔ علمِ جفر۔ تَتھ منٛز چھِ فی اِنسان سٕنٛز ہسٹری لیکھِتھ۔ بَتہٕ کوٗتاہ کھیٚیہِ۔ سورُے چھُس کلکولیشن ییٚلہِ گژھِ علمِ جفرس، أکِس اِنسان سُنٛد 90 ؤرین ہٕنٛز کَتھٕ کۭژاہ کَرِ، آکسیجن کوٗتاہ چیٚیہِ، سورُے نیرِ۔ ہُہ پیوٚو ابو بصیرس وَنُن، یہِ چھا کٲمِل پٔرفیکٹ؟ یہِ چھُنہٕ پٔرفیکٹ۔ علم چھُ، کٲمِل چھُنہٕ۔ اَسہِ نِش چھُنہ، اَسہِ اِمامن اہلِ بیتن نِش، اَسہِ چھُنہ ژوٗرِم علم تہِ۔ ابو بصیر اوس کُس؟ تٔمِس مصحفِ فاطمہ، دٮ۪دِ ہُنٛد علم اَسہِ۔ جناب زہرا سُنٛد علم۔ مگر سوال اکھ چھُ ییٚتٮ۪ن، بہٕ دِمہٕ اَتھ یِتھٲے توضیح 2 مِنٹن منٛز۔ کیٛاہ ملٲیِک ہیٚکیٛاہ عام اِنسانس پٮ۪ٹھ نٲزِل گٔژھِتھ؟ تۄہہِ بوٗزوٕ زانٛہہ رسول اکرم سٕنٛدِس زمانس منٛز اوس رسول اکرمس ورٲے تہِ کٲنٛسہِ پٮ۪ٹھ جبرائیل یِوان؟ تۄہہِ بوٗزوٕ زانٛہہ؟ ابو جہلس نِش آوا؟ ابو لہبس نِش آوا؟ اچھا، چلو ٹھیٖک چھُ، ابو جہل، ابو لہب ترٛوو۔ سلمان فارسیس آوا؟ مالک اشترس آوا؟ گوٚو، عام اِنسانس یی نہٕ جبرائیل۔ قرآن دپان یِیَس۔ پکو قرآنس کُن۔ سورہ آل عمران، آیت نمبر 42۔ وَإِذْ قَالَتِ الْمَلَائِكَةُ يَا مَرْيَمُ إِنَّ اللَّهَ اصْطَفَاكِ وَطَهَّرَكِ وَاصْطَفَاكِ عَلَى نِسَاءِ الْعَالَمِينَ۔ ییٚلہِ ملٲیکن ووٚن حضرت مریمس، یا مریم، ژٕ ژٲرٕکھ خۄداین پوٗرٕ کٲینات منٛز چھکھ ژٕ الگ ژٲرمٕژ، ژٕ بنوو خۄداین پاک۔ یہِ کُس ملٲیک؟ حضرت جبرائیل۔ أمۍ کٔمِس ووٚن یہِ؟ حضرت مریمس۔ مریم چھا پیغمبر؟ یہِ چھا بیٚیہِ کینٛہہ؟ یہِ چھا امام؟ یہِ چھا ولی؟ یہِ کیٛاہ چھےٚ؟ یہِ چھےٚ عام خاتوٗن، أکِس نبی سٕنٛز دٮ۪د۔ ییٚلہِ أمِس نِش جبرائیل ہیٚکہِ وٲتِتھ، صدیقہ طاہرہ سُنٛد کیٛاہ خیال چھُے ژےٚ؟ اچھا، سورہ ہودس منٛز سپُد ارشاد، حضرت ابراہیم سٕنٛدِ زوجہ نِش تہِ آو ملٲیِک۔ بشارت ہٮ۪تھ کہِ ژےٚ زیٚیی وۄنۍ بچہِ۔ تٔمۍ دیُت تورٕ بُتھِ بُتھِ، وقالت انی عجوز عقیم، بہٕ چھَس بانج، مےٚ کَتہِ زیٚیہِ بچہِ؟ ترٛیٚیِم سورہ قصصس منٛز سپُد ارشاد، سورہ طٰہس منٛز تہِ چھُ یِتھَے پٲٹھۍ آیت۔ کیٛاہ؟ خداوند کریم فرمان، "وأوحینا الی ام موسیٰ"، اَسہِ کوٚر حضرت موسیٰ سٕنٛدِ ماجہِ پٮ۪ٹھ تہِ وحی نٲزِل۔ کَتہِ موسیٰ سٕنٛز موج؟ کَتہِ حضرت مریم؟ کَتہِ حضرت ابراہیم سٕنٛز زوجہ؟ کَتہِ صدیقہ طاہرہ حضرت فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا؟ توے شیخ صدوق لیکھان روایت امام جعفر صادق علیہ الصلوۃ والسلامس نِش، دپان، "انما سمیت فاطمۃ محدثہ"۔ امام صادق فرماوان، بے شک میانہِ دٮ۪دِ فاطمہ زہرا سٕنٛدیو ناوو منٛز چھُ اکھ ناو محدثہ۔ کیازِ؟ لأن الملائکۃ کانت تہبط من السماء، ملائکہ ٲسۍ آسمان پٮ۪ٹھ وسان تٔمِس نِش۔ فتنادیہا کما تنادی مریم، پتہٕ ٲسِس ناد دِوان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ حضرت مریم ٲسِس ناد دِوان۔ ونان کیٛاہ ٲسِس؟ دپان ٲسِس، یا فاطمۃ ان اللہ اصطفاک وطہرک واصطفاک علی نساء العالمین۔ اچھا، بیٛاکھ روایت چھِ اکھ، یُس مصحف فاطمیَس پٮ۪ٹھ اَسہِ پٮ۪ٹھ گژھان چھُ الزام ترٲشی کہِ تُہۍ چھِو دَپان قرآن ہسا اوس اَمہِ کھۄتہٕ زیادٕ موٚٹ، اَتھ چھُ ژَٹنہٕ آمُت کینٛہہ۔ أسۍ ما چھِ تحریف قرآنٕکۍ قٲیِل؟ قرآن چھُ تی، قرآن مجید چھُ تِتھَے پٲٹھۍ۔ البتہٕ أسۍ چھِ بدل کَتھ وَنان۔ اصوٗلِ کافی ہٕنٛز جلد نمبر 1، صفحہ نمبر 238۔ روایت چھِ اَسہِ نِش، لُکو پرُژھ اَکہِ دۄہ حضرت امام جعفر، مولا، تُہۍ ہے وَنان چھِو، اَسہِ چھُ جناب زہرا سُنٛد علم، مصحف فاطمہ چھُ گَرِ، سُہ چھےٚ محدثہ ٲسمٕژ۔ یہِ مصحف کوٗتاہ بوٚڑ چھُ؟ یہِ چھا أتھۍ قرآن مجیدس یوت بوٚڑ؟ یہِ چھا کُنہِ کِتابہِ ہُنٛد؟ یہِ چھا کینٛہہ بلا؟ یہِ کیٛاہ چھُ؟ امام صادقن فرمونکھ، فیہ مثل قرآنکم ھذا ثلاث مرات۔ یہِ چھُ أتھۍ قرآن سٕے ہیوٗ، مگر اَمہِ نِش ترٛۄگنہٕ بوٚڑ۔ یُس مصحف فاطمہ حضرت زہرا سلام اللہ علیہس پٮ۪ٹھ نٲزِل گوٚو، یہِ چھُ قرآنٕے، مگر اَمہِ نِش ترٛۄگنہٕ بوٚڑ۔ بیٚیہِ کیٛاہ چھُس منٛز؟ فیہا کل حلال و حرام۔ اَتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ حلال تہٕ حرام موجوٗد۔ وکل شیء یحتاج الناس الیہ، یتھ کُن تہِ لُکھ محتاج چھِ اِن ڈیلی روٹیٖن، سُہ چیٖز چھُ مصحف فاطمس منٛز ذِکِر۔ کاش اہلِ بیتن دِہن موقعہٕ نٮ۪بر کڑنس تمہِ دۄہ۔ أسۍ ونہوکھ اہلِ بیتو، گلوبل وارمنگ ہا مٲرۍ أسۍ، مٕژراوہن مصحف فاطمہ رٹھ۔ اہلِ بیتو، کینسرس نہ علاجی، مصحف فاطمہ رٹھ۔ دِتُکھ نہٕ اہلِ بیتن نٮ۪بر کڑنہٕ کٕہٕنۍ چیٖز۔ کٕہٕنۍ علوم دِتُکھ نہٕ اہلِ بیتن نٮ۪بر کڑنہٕ، اَسہِ تام ووتُے نہٕ۔ پتہٕ ٲخری ناو، بہٕ کرٕ مجلس تمام، سُہ گوٚو زہرا۔ فرماوان امام جعفر صادق علیہ السلام، میانہِ دٮ۪دِ چھِ خۄدایَس نِش کٔژ ناو؟ نو۔ ییٚمیُک گۄڈٕنیُک ناو چھُ فاطمہ تہٕ ٲخری ناو چھُ زہرا۔ زہراہُک معنی وَنہٕ بہٕ شارٹَس منٛز۔ زہرا گوٚو نوٗرٲنی، ییٚمہِ سٕنٛدِ بُتھِ پٮ۪ٹھ نوٗرنہِ پرٛواہ آسَن تھوٚد وۄتھان، أمِس چھِ وَنان زہرا۔ کیٛازِ پیغمبر اسلام چھُ فرماوان، من قامت یا متى قامت، جب یا من قامت تہِ یِیَس، من قامت فی محرابہا بین یدی ربہا ظہر نورہا للملائکۃ السماء۔ ییٚمہِ وِزِ حضرت زہرا محرابِ عبادتس منٛز ٲس تھوٚد وۄتھان نٮ۪ماز پرنہٕ خٲطرٕ، آسمان کٮ۪ن ملٲیِک تہِ ٲسۍ أمۍ سٕنٛدِ نوٗرٕ سۭتۍ نوٗرٲنی گژھان، توے پیوٚو أمِس ناو زہرا۔ أمِس ناو زہرا۔ حضرت فاطمۃ الزہرا سلام اللہ علیہا ہٕنٛز فضیلت تہِ چھِ واریاہ تھٔز، ییٚمہِ سٕنٛدِ خٲطرٕ رسول اسلام فرماوان چھُ، ان اللہ تعالیٰ اعطى عشرة اشیاء عشرة من النساء۔ خۄدایَن چھِ 10 چیٖز 10 خواتیٖنَن دِتمٕتۍ۔ کیٛاہ کیٛاہ؟ والتوبۃ للحواء زوجۃ آدم۔ توبٕچ خصلت چھِ حضرت حواہَس آمٕژ دِنہٕ، یۄس حضرت آدم سٕنٛز کیٛاہ چھِ؟ زوجہ چھِ۔ والجمال لسارہ زوجۃ ابراہیم۔ حسن و جمال آو کٔمِس دِنہٕ؟ حضرت سارہ۔ سۄ کٔمۍ سٕنٛز زوجہ چھِ؟ والحفاظ لرحمہ زوجۃ ایوب۔ پاک دامنی آیہِ گفٹ کرنہٕ کٔمِس؟ رحمس خٲطرٕ، سۄ چھِ حضرت ایوب سٕنٛز۔ والحرمۃ لآسیہ، حرمت آیہِ حضرت آسیہس دِنہٕ، یۄس زوجۃ فرعون چھےٚ۔ والحکمۃ لزلیخا، حضرت زلیخاہس آیہِ حکمت عطا کرنہٕ، یۄس زوجتِ یوسف ٲس۔ والعقل لبلقیس، عقلہِ ہٕنٛز گفٹ آو کٔمِس دِنہٕ؟ حضرت بلقیسس، یۄس زوجتِ سلیمان ٲس۔ والصبر لأم موسیٰ، صبرٕچ خصلت آیہِ دِنہٕ کٔمِس؟ حضرت موسیٰ سٕنٛزِ ماجہِ۔ والعفو لمریم، عفو درگُزر کرنٕچ خصلت آیہِ کٔمِس دِنہٕ؟ حضرت مریمس، اُم عیسیٰ۔ والرضا لخدیجۃ زوجۃ مصطفیٰ، تہٕ رضا تہٕ صبر آو دِنہٕ کٔمِس؟ رضا، رضایت، یعنی یُس خۄدایَس رٲضی ٲس، حضرت خدیجۃ، یۄس زوجۃ مصطفیٰ چھےٚ۔ والعلم لفاطمہ، علم دیُت خۄدایَن سورُے جناب زہراہَس، زوجۃ مرتضیٰ۔ یا پتہٕ فرماو رسول اکرم، لو کان الحسن شخصا، اگر یِم سارے خصلت رلاوو، حضرت حوا سُنٛد توبہٕ، حضرت سارہ سُنٛد جمال، حضرت رحیمہ سُنٛد حفاظ، حضرت آسیہ سٕنٛز حرمت، حضرت زلیخا سٕنٛز حکمت، حضرت بلقیس سُنٛد عقل، حضرت اُم موسیٰ سُنٛد صبر، حضرت مریم سُنٛد عفو، جناب خدیجہ سُنٛد رضا تہٕ جناب زہرا سُنٛد علم تہِ۔ اگر یِم سٲری چیٖز أکسٕے جایہِ رلاوو، لو کان الحسن شخصا لکانت فاطمہ، یِم سٲری چھِ جناب زہراہس منٛز موجوٗد۔ لو کانت ہی فاطمہ بل ہی اعظم، بلکہِ جناب زہرا چھِ اَمہِ کھۄتہٕ واریاہ تھٔز۔ مےٚ کیٛاہ دیُتُے بلقیسس عقل؟ سۄ ٲس کم منٛز کینٛژھا، عقلہِ کُل بنٲوٕم فاطمۃ۔ مےٚ کیٛاہ دیُتُے حکمت زلیخاہس؟ حکمت؟ سۄ ٲس حکمت منٛز کم کینٛژھا، حکمتِ کُل کٔرٕم عطا جناب صدیقہ طاہرہ فاطمۃ۔ ییٚلہِ نبی اکرم، ٲخری روایت، مجلس کر تمام۔ نبی اکرم کھٔتۍ معراجس، پتہٕ فرمون، ییٚلہِ بہٕ معراجس کھوٚتُس، خداوندِ کریٖمن فرمون، ان اللہ یختبرک فی الثلاث۔ یا رسول اللہ، بہٕ ہٮ۪مَے ترٛٮ۪ن چیٖزن امتحان دُنیاہس منٛز۔ رٲضی چھُکھ ژٕ اتھ پٮ۪ٹھ؟ خدایا، یِم ژےٚ امتحان آسنَے، بہٕ چھُس رٲضی۔ گۄڈٕنیُک الخوف والعسرۃ الشدیدہ، سختی یی یا رسول، خوف، کھوژناونَے لُکھ، رٲضی چھُکھا اتھ پٮ۪ٹھ؟ جناب رسول اکرم ووٚتھُس، قبلت، قبوٗل کوٚرُم، سلمت، تسلیٖم گوس، ورضیت، رٲضی گوس۔ بیٚیہِ ما خدایا کانٛہہ امتحانا؟ خدایَن ووٚنُس، والجوع والتکذیب، بہٕ ہٮ۪مَے امتحان بۄچھِ سۭتۍ، بیٚیہِ تکذیب، لُکھ جُٹلاونَے، دَپنَے، یہِ چھُکھ نہٕ پیغمبر۔ رسول اکرمن ووٚنُس، قبلت، قبوٗل کوٚرُم۔ اگر یِہوٚے امتحان چھُ، قبوٗل کوٚرُم۔ سلمت، تسلیٖم گوس، ورضیت، رٲضی گوس۔ ترٛیٚیِم ووٚنُس، و اما بنتک فاطمہ۔ بیٚیہِ ترٛیٚیِم تہٕ ٲخری امتحان، چٲنۍ کوٗر فاطمۃ الزہرا۔ تٔمِس یِن مُصیٖبت پیش، ژےٚ پتہٕ پھِرِ اُمت بُتھ یکسر۔ رسول اکرمن کٔر ژھۄپہٕ۔ خدایا، اگر دیٖنہٕ خٲطرٕ یہِ سورُے چھُ، قبلت، مےٚ کوٚر قبوٗل۔ سلمت، تسلیٖم گوس۔ رضیت، رٲضی گوس۔ نفرا آو حضرت امام رضا علیہ السلامس نِش، مولا، پننہِ دٮ۪دِ جناب زہرا سُنٛد ماجرٕ بوزناو۔ تُہنٛزِ دٮ۪دِ جناب زہراہس کیٛاہ چھُ پیش آمُت؟ ییٚلہِ أمۍ سٲیلن یہِ سوال کوٚر، امام رضاہن ڈٲج کتھ، دوٚپنس، لا حول ولا قوة الا باللہ۔ دِژٕن نہٕ أمۍ سٕنٛدِس کتھِ جواب۔ مظلوٗمی تہِ بوز ژٕ۔ سوٲلٮ۪ن کوٚر بیٛاکھ سوال، یا امام، نہ، مےٚ وَن، مےٚ چھُ دِل پھٹنس آمُت، مےٚ وَن چانہِ دٮ۪دِ جناب زہراہس کیٛاہ پیوٚو وٕچھُن؟ امامن دیُت واپس جواب، لا حول ولا قوة الا باللہ۔ دیُتنس نہٕ جواب۔ ییٚلہِ اصرار کوٚر سوالین، پتہٕ دیُت امامن کینٛہہ جواب۔ امام رضاہن فرمونس، کانت لنا ام صالحہ، اسہِ ٲس اکھ صالح موج اکھ۔ ماتت علیہم الساکتہ، سۄ گُزرے، مگر مرنہٕ کِس دمس تام کٔرٕن تِمن دۄن نفرن سۭتۍ زٕہٕنۍ تہِ کتھ۔ ولم یصل الینا رضاہا، اسہِ نِش چھنہٕ کانٛہہ یِژھ خبرا وٲژمٕژ کہِ سۄ کیٛاہ گٔے رٲضی تِمن پتہٕ زانٛہہ۔ سۄ درٛاے ناراضٕے، یِمو رجنٲو فاطمۃ الزہرا۔ ییٚلہِ رسول اکرمس نیرنُن آن ووت، حضرت زہرا بیٖٹھِس شاندس تل۔ اتہِ وٕچھُکھ رسول اکرمس صلی اللہ علیہ وآلہ وسلم اوٚش وسان محاسنو کِنٮ۪تھ۔ جناب زہرا ؤژھٕس، میانہِ باب، بہٕ وَندَے زُو، مےٚ وَن یوٗتاہ کیٛازِ چھُکھ ژٕ وَدان؟ بہرحال، کوٗر چھےٚ مٲلِس آسان واریاہ ٹٲٹھ، کورِ چھِ آسان مٲلۍ سُنٛد اَمار اَکھ۔ بیٚیہِ ییٚلہِ فاطمہ زہرا ہِش کوٗر آسہِ۔ رسول اکرمن ووٚن نہٕ واپس جواب کِہیٖنۍ، ابن عباس ووٚن، ابن عباسا، بہٕ ہا چھُس پننیو أچھو وٕچھان میانہِ پتہٕ کیٛاہ گژھِ یتھ خانہ نبوتس۔ میانہِ کورِ کیٛاہ کیٛاہ یی ییٚمہِ پتہٕ پیش۔ جناب زہرا ہسا اوٚش، مگر کیٛاہ تام ووٚنُس کنس تل رسول اکرمن، تبسم کوٚر جناب زہراہن۔ پتہٕ آس پرٛژھنہٕ، زہرا، ژےٚ کیٛاہ ووٚنُے بابن کنس تل؟ ژےٚ کیٛازِ کوٚرُتھ تبسم؟ گۄڈٕ ووٚدُتھ، پتہٕ اوٚسُتھ۔ ووٚن، مےٚ ووٚن بابن کنس تل، یا رازِ مرضیہ، ژٕ بامبرِ زِ نہٕ، ژٕ روزکھ کمسٕے کالس دُنیاہس منٛز، بہٕ بُلاوتھ ژٕ پانس نِش۔ وۄنۍ رسول اکرم ییٚمہِ دُنیا منٛز درٛاو، جناب زہرا چھِ وَنان، بابا، ژٕ مہٕ وَد، چانہِ وَدنہٕ چھُم جگر ژھٮ۪نان۔ دَپان، نالہٕ وَدِ روٚٹُن رسول اکرم۔ جناب زہرا چھِ وَنان، بابا، نفسی لنفسک الفدا، میانہِ بابہٕ، میون نفس ٲسِن ژےٚ پٮ۪ٹھ فدا۔ ووجہی لوجہک الوفا، میون بُتھ ٲسِن ژےٚ پٮ۪ٹھ فدا۔ یا ابتا الا تکلمنی کلمۃ، اکھ کتھ کر بابا مےٚ سۭتۍ، مےٚ چھُ دِل پھٹنس آمُت۔ مگر ییٚلہِ وۄنۍ رسول اکرم ییٚمہِ دُنیا منٛز درٛاے تہِ اکھ صدا گٔے بُلند۔ بہٕ چھُس دَپان، یِم ٲسۍ ترٛٮ۪نوَے جنازٕ بیکس تہٕ بے بس۔ ہم درٛاو رسول اکرم تہِ مظلوٗمٕے ییٚمہِ دُنیا، بیکس تہٕ بے بس۔ عزادارو، مُسلمانو توٚر رسول اللہ سُنٛد جنازٕ أتی، پانہٕ درٛاے، أتی ترٛووُکھ جنازٕ۔ بیکس جنازٕ ترٛووُکھ أتی، بے بس جنازٕ۔ کانٛہہ آو نہٕ یُس دۄکھ تُلہِ ہے جناب زہراہس، یُس تعزیت کرِ ہے جناب زہراہس، یُس تسلیت کرِ ہے جناب زہراہس۔ مگر امہِ بدلہٕ کیٛاہ آو کرنہٕ؟ رازِ مرضی دروازس آس نار دِنہٕ۔ رازٕ آیہِ ابو الحسنس کرنہٕ اتھن۔ جناب زہراہس آو ضرب دِنہٕ۔ تٔمِس نفرس اوس ناو مغیرہ ابن شعبہ۔ دپان امام حسن مجتبیٰ ییٚلہِ بوٚڑ تہِ گوٚو، پتہٕ اوس نہٕ مغیرہ سٕنٛدِس بُتھِس کُن زانٛہہ وٕچھان۔ دپان اوس، مغیرہ، بہٕ چھُس نہٕ چٲنِس بُتھِس کُن زانٛہہ ہٮ۪کان وٕچھِتھ۔ ژٕ چھُکھ سُے ییٚمۍ ماجہِ میانہِ تٲزیانہٕ لوے۔ انت ضربت فاطمہ بنت رسول اللہ۔ ژےٚ لویُتھ ضرب جناب زہرا سلام اللہ علیہس مغیرہ۔ عزادارانِ حسین، فاطمۃ الزہرا ییٚمہِ دُنیا منٛز نیران نیران وصیت کران، دپان چھِ پننِس شوہرس جناب حیدر کرارس، یا علی، بہٕ نیرٕ وۄنۍ ییٚمہِ دُنیا منٛز، مگر مےٚ وَن اَکٕے کَتھ، اَپُز ما ووٚنمَے زانٛہہ؟ دِل ما دُکھومَے زانٛہہ؟ خیانت ما کٔرمَے زانٛہہ؟ حضرت زہرا درٛاے ییٚمہِ دُنیا۔ اَمہِ شبہٕ ییٚلہِ آو امام حسن مجتبیٰ تہٕ امام حسین اندر ژاے، اَتہِ وٕچھُکھ نہٕ زہرا رازِ مرضیہ، وٕچھُکھ نہٕ دروازس پٮ۪ٹھ کِہیٖنۍ۔ یِمو دِژ صدا، دوٚپُکھ، اسما، سٲنۍ دٮ۪د کتہِ؟ دوٚپنکھ، أنٛدرٕ کنہِ چھُ آرام ترٛوومُت جناب زہراہن۔ اندر ژاو امام حسن تہِ، اندر ژاو امام حسین تہِ، جناب زینب تہِ۔ یِم چھِ جناب زہراہس أنٛدۍ أنٛدۍ گتھ کران۔ جناب زینب سان، دٮ۪دی أچھ مُژراو تہٕ بہٕ چھسے زینب دٮ۪دی۔ امام حسین چھُس دپان، دٮ۪دی أچھ مُژراو، سٲنۍ ماے مٔٹھ یہِ دٮ۪دی۔ دپان، اکہِ اکہِ چھِ یِم پھیران پننہِ ماجہِ ہٕنٛزِ اتھ بدنہِ اطہرس أنٛدۍ أنٛدۍ طواف کران۔ مگر بہٕ ونہٕ ہا نا، یا زہرا، یا زہرا، ژےٚ اوسُے اکھ نفرا اکھ موٚنگمُت، ژےٚ چھُے حسن تہٕ حسین سٕنٛدِ ورٲے بیٛاکھ اکھ اولاد اکھ، یُس ژےٚ یوٚژھُتھ پروردگارس، یُس ژےٚ موٚنگُتھ پروردگارس۔ دوٚپتھس، پروردگارا، ییٚلہِ ییٚمہِ بہٕ دُنیا منٛز نیرٕ، تیُتھ اکھ بویا دیٖزن امام حسنس تہٕ امام حسینس، یُس ہمیشہِ یِمن شانہٕ بشانہٕ استاد روزِ۔ خۄداین دیُتنکھ سُہ بوے تہِ، تٔمۍ کٔرۍ پنٕنۍ دۄشوے بازو قۄربان تہِ امام حسنس پٮ۪ٹھ، امام حسینس پٮ۪ٹھ۔ عزادارو، یِہوٚے چھُ وجہ، یِہوٚے چھُ وجہ، ییٚلہِ کربلا مۄکلیو تہِ، اکھ بیٖبا اکھ درٛاے کربلا پتہٕ۔ اکھ بیٖبا اکھ درٛایہِ محلے بنی ہاشم منٛز، حضرت علی سٕنٛدِ گرٕ منٛزٕ۔ یہِ درٛایہِ ڈوٚکھۍ ڈوٚکھۍ آسہٕ ڈکھوان، یہِ وٲژ جناب زہرا سٕنٛزِ قبرِ پٮ۪ٹھ۔ مروان کران یہِ روایت، دپان، بہٕ چھُس دوٗرِ وٕچھان، اکھ بیٖبا اکھ درٛایہِ، یہِ وٲژ جناب زہرا سٕنٛز قبرِ پٮ۪ٹھ۔ أمۍ لوگ اتھ قبرِ پٮ۪ٹھ ودُن، ماتم کرُن۔ پتہٕ دوٚپنس، زہرا، بہٕ چھسے دِوان دِلاسہٕ تہٕ تعزیت، چون عباس آو کربلاہس منٛز مارنہٕ۔ چون نیٚچوٗ عباس، تٔمِس آیہِ دۄشوے گُلۍ جُدا کرنہٕ۔ بہٕ چھسے ژےٚ کران تعزیت۔ مروانن أکِس نفرس، دوٚپُس، نفرا، ژٕ وَلہٕ یوٗرۍ، یہِ کۄس بیٖبا اَتٮ۪ن؟ أمِس چھَنا پَے عباس چھُنہٕ جناب زہرا سُنٛد نیٚچوٗ، عباس چھُ ام البنین سُنٛد نیٚچوٗ۔ أمۍ نفرن ووٚنُس، مروان، وَنان کِژھ کتھا چھُکھ؟ یۄس یہِ بیٖبی ودان چھَنا قبرِ پٮ۪ٹھ، یہِ چھےٚ پانے حضرت عباس سٕنٛدِ موج۔ أمۍ ووٚن نہٕ عباس چھُ میون نیٚچوٗ، أمۍ ووٚن عباس چھُ جناب زہرا سُنٛد نیٚچوٗ۔ عزادارانِ حسین، عباس چھُ فرزندِ حضرت زہرا۔ کِتھ پٲٹھۍ؟ دپان، ییٚلہِ پگاہ عرش لگہِ، ییٚلہِ پگاہ قیامت کہِ دۄہ روزِ محشر واتہِ، حضرت زہرا سلام اللہ علیہا یی اننہٕ روزِ محشر میدانِ محشرس منٛز۔ دپان، تمام گۄناہ گار یِن اننہٕ، مولاہس یی وننہٕ، یا علی، ژٕ کر آلو جناب زہراہس، سُہ انہِ تشریف، سۄ کرِ یِمن شفاعت، یِمن شیٚن گۄناہ گارن۔ دپان، جناب زہرا آسہِ عبا ؤٹِتھ، ژادر ؤٹِتھ۔ مولا ونٮ۪س، یا زہرا، ژٕ کون چھکھ نہٕ پننہِ نرِ یلہٕ تراوان؟ دوٚپنس، یا علی، یِمن نرٮ۪ن کیُتھ چھُم سامانا اکھ، کیٛاہ تراوٕ یلہٕ؟ یہِ چھُم سامانِ شفاعت گۄناہ گار شیٚن۔ دپان، جناب زہرا تُلہِ عبا تھوٚد، اتہِ آسن حضرت عباس سٕنٛدۍ ژٔٹمٕتۍ بازوٗ۔ حضرت عباس سٕنٛدۍ ژٔٹمٕتۍ کُلۍ۔ دَپٮ۪س، یِم چھِ سامانِ شفاعت میٲنِس گوٚبرس حضرت عباسس سٕنٛدۍ۔ دَپان، ییٚلہِ واتہِ جناب زہرا روزِ محشر، عرشہِ چہِ ہانکلہِ کرِ تھپھ، دَپہِ، خۄدایا، داد بوزراو زِ مرضیہ سُنٛد۔ آواز یِیہِ، اے ملائکو، خذوا ابصارکم، أچھ ؤٹِو۔ رسول خداے سٕنٛز کوٗر آیہِ داد بوزناونہِ۔ أمِس چھِ گُلۍ عباسِ علی سٕنٛدۍ، أمِس چھُ ژھیوٚنمُت کُرتہٕ امام حسینُن۔ یہِ واتہِ تمام انبیاء ودن، تمام انبیاء پٮ۪ن کُرسیو پٮ۪ٹھ پتھر۔ ییٚلہِ جناب زہرا خدایس برونٛہہ کنہِ روزِ، پنُن حال بوزناوِ، پنُن داد ونٮ۪س، دَپٮ۪س، خدایا، وٕچھان چھُکھ بابہٕ مٔرتھی کیٛاہ آو انجام۔ خدایا، وٕچھان چھُکھ میون امام حسین کِتھ پٲٹھۍ آو مارنہٕ۔ زار زار ودِ فاطمۃ الزہرا، واویلا، واویلا کرِ جناب زہرا۔ الا لعنۃ اللہ علی القوم الظالمین۔ خلقو وۄتھِ پروردگارا، وسیلہٕ چھِ مےٚ جناب زہرا سلام اللہ۔ تمام یہِ سون پرُن کر پننہِ بارگاہہِ منٛز قبوٗل۔ سارے تھٲینو خدا سلامت۔ ییٚمہِ ساتہٕ حضرت زہرا یی، خدا تھٲینو سلامت۔ شور وۄتھِ، کانٛہہ روزِ نہٕ کُرسِیَن پٮ۪ٹھ۔ لیل کران ونو، وۄتھِ سخت تریٖن جملہٕ چھُ مےٚ وَنُن۔ تُہۍ ؤنۍ زِ فاطمہ زہرا۔ کَمہِ ساتہٕ؟ ییٚلہِ شاہ۔